أسۍ حظ وٕچھان پَتھ کُن سُنَّتٕچ اِتِباع کَرٕنۍ، تَتھ مُتعلِق ٲسۍ أسۍ وٕچھان، تہٕ تَتھ منٛز وٕچھ اَسہِ أخیٖرَس پٮ۪ٹھ بُخاریُک یہِ حدیٖث 7281 نمبر حدیٖث، یَتھ منٛز اَسہِ وٕچھ یہِ کہِ یُس زَن مِثال دِژ مالکو رسول اللہ صلی اللہ علیہ وسلم مُتعلِق، یعنی یہِ چیٖز کہِ یُس جنت اللہ تعالیٰ ہَن بَنومُت چھُ، تہٕ یہِ مٲنۍ تو یِتھَے پٲٹھۍ کہِ اللہ تعالیٰ ہَن چھِ بَنومُت یہِ اَکھ گَرٕ اَکھ، تہٕ اَتہِ چھِ یِم نعمتہٕ، یہِ چھِ دَسترخان بِچھٲیِتھ، تہٕ مگر پَتہٕ سوٗزُن اَکھ دعوت دِنہٕ وول دایی یُس زَن بُلایہِ اَتھ جنتَس کُن، اَتھ دعوتَس کُن، سُہ اوس رسول اللہ صلی اللہ علیہ وسلم، تہٕ یُس أمِس دایی سٕنٛز دعوت قبوٗل کَرِ تہٕ سُہ اَژِ اَتھ گَرَس اَنٛدَر یعنی جنتَس اَنٛدَر، تہٕ سُہ کھیٚیہِ اَتہِ یِم نعمتہٕ یِم زَن اللہ تعالیٰ ہَن اَتہِ تھایمَژ چھِ، تہٕ یُس وۄنۍ نافرمٲنی کَرِ، یُس نہٕ مانہِ أمِس دایی سٕنٛز دعوت کینٛہہ، یعنی رسول اللہ صلی اللہ علیہ وسلم مانہِ نہٕ کینٛہہ، تہٕ تَمیُک مطلب گوٚو یہِ چیٖز سُہ ہیٚکہِ نہٕ تور أژِتھ کینٛہہ تہٕ نہ ہیٚکہِ سُہ تَتہِ تِم نعمتَے حٲصِل کٔرِتھ. یہِ وٕچھو أسۍ پَتھ کُن. اَمہِ پَتہٕ وٕچھان چھِ أسۍ بُخارِس اَنٛدَر چھُ حدیٖث 7280 نمبر حدیٖث، اَن أبی ہُریرا، یہِ چھُ ابوٗ ہُریرا رضی اللہ عنہُ رِوایت کَران، اَنّ رسول اللہ صلی اللہ علیہ وسلم قال، دَپان بے شک رسول اللہ صلی اللہ علیہ وسلم فرمو کُل اُمتی یدخلون الجنہ، میٛٲنۍ سٲری اُمتی گژھن دٲخل جنتَس اَنٛدَر، اِلا من ابا، سِوایہِ سُہ یُس اِنکار کَرِ. قالوا، صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ومن یابا، بیٚیہِ سُہ کُس آسہِ یُس اِنکار کَرِ. یعنی اَتٮ۪ن ییٚمہِ ساتہٕ رسول اللہ سُنٛد فرمو کہِ میٛٲنۍ سٲری اُمتی اَژَن گژھن دٲخل جنتَس اَنٛدَر، تہٕ سِوایہِ سُہ ییٚمۍ اِنکار کوٚر، صحابو کوٚر تعجُب ہیوٗ اَتھ پٮ۪ٹھ، فرمو کہِ سُہ کُس آسہِ یُس اِنکار کَرِ. قال، تہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو اَتھ، من عطا انی، ییٚمۍ میٛٲنۍ اطاعت کٔر، دخل الجنہ، سُہ گژھِ جنتَس دٲخل، ومن اسانی، بیٚیہِ ییٚمۍ میٛٲنۍ نافرمٲنی کٔر، فقط ابا، پس بتحقیٖق تٔمی کوٚر اِنکار. گوٚو اَتہِ چھِ تَران یعنی یہِ تَران فِکرِ کہِ اصل چھِ کہِ مُسلمان اگر مانان چھِ کہِ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسول، تیٚلہِ چھِ رسول سُنٛد درجہِ چھُ واریاہ تھوٚد آسان. رسول یُس آسان چھِ، پیغمبر یُس آسان، سُہ چھُنہٕ عام اِنسان آسان کینٛہہ، کیٛازِ یہِ چھِ اللہ تعالیٰ ہَن آسان سُہ اِنسان بَنومُت، بشر چھُ یہِ بے شک، مگر یہِ چھُ آسان سُہ بشر ییٚمِس مُتعلِق اللہ تعالیٰ ہَن ووٚنمُت چھُ آسان کہِ أمۍ سٕنٛز اِطاعت اگر تُہۍ کٔرِو، تۄہہِ کٔرِو میٛٲنۍ اِطاعت، یعنی أمۍ سُنٛد فرمان آسان چھِ ہر اَکھ فرمان کَس سٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ. گوٚو تَوَے وٕچھان چھِ اَتٮ۪ن تَران فِکرِ کہِ کوتاہ چھِ یہِ اَہم کہِ اِطاعت یی کَرنہٕ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز، تہٕ یُس نافرمٲنی کَرِ بتحقیٖق سُہ چھُ اِنکار. تہٕ اگر أسۍ وَنو نہٕ کہِ یہِ چھُ ہُتھ پٲٹھۍ اِنکار کَران، مگر أکِس مُسلمانَس اَنٛدَر گژھِ آسُن یہِ جذبہٕ کہِ رسول اللہ صلی اللہ علیہ وسلمو کیٖژاہ فرمومُت چھُ تی چھِ حق تہٕ پوٚز، تَتھ پٮ۪ٹھ پَزِ عمل کَرنٕچ کوٗشِش کَرٕنۍ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ، چوٗنٛکہِ یُس یہِ اُمَت چھِ، اللہ تعالیٰ ہَن چھِ یَتھ پٮ۪ٹھ سٮ۪ٹھاہ رحم کوٚرمُت، تَتھ منٛز چھِ یہِ تہِ اَکھ بوٚڑ بارٕ رحم کوٚرمُت اللہ تعالیٰ ہَن کہِ تٔمۍ تھوٚو محفوٗظ پَنُن کلام، یعنی یُس کِتاب چھِ اللہ تعالیٰ سٕنٛز قرآن، یہِ چھُ محفوٗظ. اور اگر أسۍ سَنو پیٖنٛتِس کھنٛڈَس کہِ قرآن اگر محفوٗظ روزِ ہے نہٕ کینٛہہ، اگر یہِ آسہِ ہے نہٕ اَسہِ نِش تٔتھۍ صوٗرتَس منٛز موجوٗد کینٛہہ یَتھ منٛز یہِ نٲزِل گٔیو، تۄہہِ چھُو تَران فِکرِ دیٖنَس کیٛاہ آسہِ ہے لُکو کوٚرمُت؟ یعنی دیٖن آسہِ ہے اَنٛد ہٮ۪تھٕے بَدلٲیِتھ ژھُنمُت. قرآن پنٛنِس اَصٕل صوٗرتَس اَنٛدَر موجوٗد آسنہٕ باوجوٗد بَدلو یوٗت لوٗکو، وٕچھَن کَتھَے کانٛہہ ییٚلہِ قرآن آسہِ ہے نہٕ موجوٗد کینٛہہ. اگر تُہۍ وٕچھِو موسیٰ علیہ السلام، تٔمِس پٮ۪ٹھ گٔے تورات نٲزِل، تورات روٗز نہٕ کِہیٖنۍ قومَس اَنٛدَر پنٛنِس صحیح شَکلہِ اَنٛدَر یِتھ پٲٹھۍ سُہ نٲزِل ٲس گٔمٕژ. نٔتیٖجہِ کیٛاہ درٛاو؟ نٔتیٖجہِ درٛاو کہِ اَنٛد ہٮ۪تھٕے بَدلووُکھ دیٖن، یہِ نہٕ دیٖن اوسُے کینٛہہ، تی دوٚپُکھ یِہوٚے ہَسا چھُ کیٛاہ دیٖن. کِتاب روٗز نہٕ محفوٗظ کِہیٖنۍ، نٔتیٖجہِ درٛاو پَتہٕ اَتھ پٮ۪ٹھ پَکَن وٲلۍ تہِ گٔے کَم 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 گژھان،
پتہٕ ہیوٚت یِن زن عیسیٰ علیہ السلام آو. عیسیٰ علیہ السلام آو اور تمہِ پتہٕ حالانکہِ عیسیٰ علیہ السلامس اوس توراتُک تہِ علم، تس آو دِنہٕ انجیٖلُک تہِ علم، کیازِ انجیٖل ٲسٕے بہرحال سُہ گٔے نٲزِل کس پٮ۪ٹھ؟ عیسیٰ علیہ السلامس پٮ۪ٹھ. مگر توراتُک تہِ اوس تس پوٗرٕ علم، تِکیازِ تتھ چھُ وجہ، تِکیازِ اللہ تعالیٰ ہن اوس تس یہِ علم عطا کوٚرمُت، کُس؟ توراتُک علم تہِ، تِکیازِ یُس انجیٖل چھِ تتھ اوس واٹھ تتھ کِتابہِ کتھ سۭتۍ؟ توراتس سۭتۍ. انجیٖل ٲس نہٕ مُستقِل اکھ کِتاب کینٛہہ، اتھ اوس واٹھ امہِ کٮ۪ن احکاماتن کتھ سۭتۍ؟ توراتس سۭتۍ. أمِس ٲس تورات تہِ پتہ، مگر پتہٕ وٕچھان چھِ کہِ یوٗت تہِ یعنی کوٚرُکھ یہِ عیسیٰ علیہ السلام تہِ چپرووُکھ یوٗت، مجبوٗر کوٚرُکھ یوٗت کہِ اللہ تعالیٰ ہس پیوٚو یہِ تھوٚدُے تُلُن. تُہۍ وٕچھِو یہِ کوتاہ مجبوٗر کوٚرُکھ، یعنی أمۍ سٕنٛز دعوت کٔر یِمو یہوٗدو رد یِتھ پٲٹھۍ اتھ حدس تٲنۍ کہِ اللہ تعالیٰ ہن تُل پتہٕ یہِ کیاہ؟ تھوٚدُے. یتھ منٛز یِمن پننہِ جایہِ ٲس راے کہِ أسۍ دِمو أمِس کیاہ؟ پھٲسۍ. یِتھ پٲٹھۍ یِم وٕنکیٚنَس تہِ گُمان کران چھِ پَننہِ جایہِ شاید یِمو چھِ دِژمٕژ پھٲسۍ، مگر اللہ تعالیٰ ووٚن یِمو نہٕ سُہ دِژ نہٕ أمِس پھٲسۍ یہِ کینٛہہ. مگر اوٚت تہِ اوسُکھ واتنومُت کُس؟ عیسیٰ علیہ السلام. اور پتہٕ ییٚلہِ عیسیٰ علیہ السلام ییٚمہِ ساتہٕ آو، پتہٕ ییٚمہِ ساتہٕ کینٛہہ تس ٲسۍ بہرحال یِم تس مُطٲبق تس پتہٕ پتہٕ پکن وٲلۍ ٲسۍ، تمہِ پتہٕ روٗز نہٕ یہِ انجیٖل تہِ پننِس اصلس حالتس منٛز کینٛہہ، یہِ تہِ بدلٲوٕکھ، اتھ تہِ ژوٗنُکھ اورٕ یور. نٔتیٖجہٕ درٛاو یہِ چیٖز تہِ کہِ پتہٕ وٕچھان چھِ اصل یُس زن اوس، یُس زن نصارا یِم ٲسۍ، یِم اصل زن عیسیٰ علیہ السلامس پتہٕ پتہٕ پکن وٲلۍ ٲسۍ، زانن وٲلۍ ٲسۍ، تِم تہِ گٔے واریاہ کم. مگر پتہٕ کٔر اللہ تعالیٰ ہن مہربٲنی، سٮ۪ٹھاہ رحم یہِ کہِ پتہٕ سوٗزُن رسول اللہ صلی اللہ علیہ وسلم. نتہٕ چھِنہٕ عیسیٰ علیہ السلامس تہٕ رسول اللہ صلی اللہ علیہ وسلمس درمیان چھُنہٕ زیادٕ کانٛہہ وقت کینٛہہ، ییٚلہِ أسۍ سنان چھِ یِم چھِنہٕ کانٛہہ زیادٕ وقت کینٛہہ. گوٚو مگر أسۍ چھِ وٕچھان کہِ یوٗت اوس گوٚمُت بدلیومُت دیٖن، بدلومُت لوٗکو، نٮ۪ٹ اوسُکھ تھوٚمُت اتھ پٮ۪ٹھ، یُس تورات ٲس، انجیٖل ٲس، ادلہٕ بدل ٲسۍ لوٗکن ونان، نٮ۪ٹ کٕم چھِ ہٮ۪کان پٮ۪ٹھ تھٲیِتھ؟ عام انسان چھِنہٕ نٮ۪ٹ ہٮ۪کان پٮ۪ٹھ تھٲیِتھ، یۄس نہٕ پتہٕے ٲس کہِ سُہ کیاہ نٮ۪ٹ تھایہِ پٮ۪ٹھ. نٮ۪ٹ چھِ ہٮ۪کان پٮ۪ٹھ تھٲیِتھ سُے ییٚمِس پاے آسہِ اصل کیاہ چھُ، پنٕنیو کینٛژھو مقاصدو موٗجوٗب. اور پتہٕ ییٚمہِ ساتہٕ وٕچھان چھِ اللہ تعالیٰ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم سوٗز، پتہٕ ییٚمہِ ساتہٕ قرآن کوٚرُن نٲزِل، مگر اتھ قرآنس دِژٕن گارنٹی یہِ کہِ تا قیامت ہیٚکہِ نہٕ اتھ کانٛہہ کٔرِتھ کینٛہہ، یہِ روزِ محفوٗظ. تتھ چھُ وجہ، تِکیازِ تا قیامت کانٛہہ پیغمبر یِنہٕ وولُے چھُنہٕ کینٛہہ. ہُتہِ اوس کہِ عیسیٰ علیہ سٕنٛز پتہٕ آو رسول اللہ صلی اللہ علیہ وسلم، چوٗنٛکہِ رسول اللہ سٕنٛز پتہٕ یی نہٕ کانٛہہ پیغمبر کینٛہہ سِوایہِ یِتُے یوت کہِ عیسیٰ علیہ السلام گژھِ نٲزِل بیٚیہِ واپس وسہِ، مگر کانٛہہ شریعت ہیٚتھ وسہِ نہٕ سُہ کینٛہہ. مُستقِل چھُ سُے شریعت یُس وٕنکیٚنس چھِ، مگر اتھ تھٲو اللہ تعالیٰ ہن حِفاظت، کیازِ ییٚلہِ نہٕ پیغمبر یِنہٕ وول چھُ کِہیٖنۍ، تیٚلہِ چھُ ضروٗری یُس کِتاب پیغمبر اسلام صلی اللہ علیہ وسلم پٮ۪ٹھ نٲزِل گٔیے تتھ یی کرنہٕ کیاہ؟ حِفاظت. قیامتہٕ برونٛٹھ یُس انسان یتھ قرآنس اتھس کیاہ تُلہِ، سُہ پایہِ اتھ سُے قرآن یُس وٕنکیٚنس اسہِ اتھس انٛدر چھُ، سُہ پایہِ سُے قرآن یُس رسول سُنٛد وقتہٕ اوس. اور یُس یہِ قرآن محفوٗظ آسُن چھُ، یہِ چھُ اہم، واریاہ یوٗت اہم، یہِ سُے ہیٚکان سمجھِتھ ییٚلہِ کانٛہہ سنان چھِ اتھ منٛز کیاہ چھُ لیٚکھِتھ، پتہٕ وٕچھان چھُ دٔچھِنۍ کھووٕرۍ یہِ کوتاہ چھُ کیاہ بدلومُت. قرآن چوٗنٛکہِ ہیٚکن نہٕ یِم لفظ بدلٲیِتھ کینٛہہ، مگر تِژھ شکلا چھکھ بنٲومٕژ، تِژھ صوٗرتھا چھِ ساروٕے کٔرمٕژ کہِ یُس اصل دیٖن چھُ یہِ قرآن ونان چھُ، یہِ رسول اللہ سُنٛد فرمو، مےٚ چھُ یقیٖن اگر یتھ شہرس منٛز سُہ دیٖن وننہٕ یی، ییٚتہِ وۄتھن کانٛگرِ، کیازِ شکل چھکھ عیٖد بدلٲومٕژ، یُس اسلام رِجیکٹ کران چھُ تٔتھۍ چھِ ونان لوٗکھ وٕنکیٚنس کیاہ؟ دیٖن. ییٚلہِ وۄنۍ اصل دیٖن وننہٕ یی، تیٚلہِ کیاہ گژھِ؟ تیٚلہِ گژھِ نہ ٹکراو، تنازٕ گژھِ، ٹکراو گژھِ، کیازِ کہِ اصل دیٖن چھُ سیوٚد سیوٚد شکلہِ منٛز موٗجوٗد. اور یُس یہِ اصل دیٖن موٗجوٗد چھُ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ نعمت. کیازِ چھِ نعمت؟ چوٗنٛکہِ ییٚمِس انسانس تہِ اللہ تعالیٰ توفیٖق دِی اتھ کِتابہِ کُن، سُہ چھُ اتھ نظر دِوان، پتہٕ چھُ تس تران فِکرِ نیٚبرۍ چھُ ادلہٕ بدل سورُے. اِلا ماشاء اللہ، واریاہ کم، واریاہ کم، بٔلکہِ اتھ حدس تانۍ چھُ گوٚمُت وۄنۍ مِلاوٹ کہِ یِم زَن وَنان چھِ پَنٕنۍ کِنۍ زیہِ سۭتۍ کہِ أسۍ چھِ اَتھ قرآن سُنٛد پٮ۪ٹھ پَکان، اگر تِمَن تہِ یی اَصٕل قرآن سُنت وَننہٕ، تِم تہِ کَرَن مُخالفت، ہٲنۍ چھَنہٕ کَتھ. تِکیازِ تَتھ چھُ وجہ کہِ اَتھ چھِ نٮ۪ٹ واریاہَس پٮ۪ٹھ، اور سُہ نٮ۪ٹ، تَتھ چھِ واریاہ پَنٕنۍ وجوٗہات، نٮ۪ٹ کیازِ چھُ روٗدمُت تَتھ پٮ۪ٹھ، وٕنکیٚنَس تہِ کیازِ چھُس روزان پٮ۪ٹھ، تہٕ تَتھ چھِ پَنٕنۍ واریاہ وجوٗہات، بہرحال دانا اِنسان چھُ پانَے ہٮ۪کان سَمجھِتھ. مگر وَنُن چھُ یہِ چھِ بٔڑ بارٕ نعمت کہِ اَسہِ چھِ اللہ تعالیٰ ہَن یہِ کِتاب، یُس یہِ وحی چھِ یہِ قرآن، یہِ چھُ تھوٚمُت تٔمۍ کیاہ؟ محفوٗظ.
اور پتہ چھُن نہٕ یُتُے یوت تھوٚمُت کینٛہہ، پتہٕ چھُن تھوٚمُت رسول اللہ صلی اللہ علیہ وسلم سُنٛد سُنت یُس چھُ سُہ چھُن تھوٚمُت محفوٗظ. سُنت کیاہ چھُن تھوٚمُت؟ محفوٗظ. تمہِ خٲطرٕ کٔرۍ اللہ تعالیٰ ہن انتظامات. یہِ قرآن چھُ یہِ کوٚر صحابو یاد، تمہِ پتہٕ کوٚر پتہٕ یاد، وٕنِس تُہۍ تہِ چھِ وٕنکیٚنس وٕچھان یہِ چھِ کیاہ زبٲنی یاد لُکن، اتھ ہیٚوک نہٕ بدلٲیِتھ کانٛہہ، اتھ گٔے حِفاظت. حدیٖثس تہِ گوٚو یُتھُے معاملہٕ، تِم دانا انسان ؤتھۍ یِمن تیوٗت یاداشت تیز اوس، یِتھ پٲٹھۍ آز کمپیوٗٹرس منٛز کِلِک دِوان چھِ سیوٚد تران فِکرِ کہِ کمپیوٗٹرس پیٖنتِس منٛز یہِ حدیٖث کَتٮ۪ن چھُ کیاہ چھُ، یِتھی ٲسۍ اِنسان تمہِ ساتہٕ. ٹیکنالجی ٲس نہٕ کینٛہہ. اگر تُہۍ وٕنکیٚنس تہِ وٕچھو ییٚتہِ چھِ اِمام بُخاری رحمہ اللہ، تَتھ سُنٛد یاداشت زبردست تیز، یہِ چھُنہٕ سہل وَنُن کینٛہہ ییٖتۍ حدیٖث پتہٕ یاد تھاوٕنۍ، لَچھن منٛز وٕچھِنۍ حدیٖث آسٕنۍ شخصس نِش موٗجوٗد. آز دَپہِ ہے کانٛہہ ہے شاید یِتھۍ حدیٖث کَتہِ ہٮ۪کن کٲنٛسہِ یاد ٲسِتھ یِتھ پٲٹھۍ سندو سان یا باقٕے، مگر اللہ تعالیٰ چھُ وقتن فوقتن دِوان ہٲیِتھ. وٕنکیٚنس تہِ چھِ دُنیاہس منٛز تِمہٕ یِم وٕنہِ 18 وُہٕرۍ شُرۍ تہِ گژھنے چھِ، مگر حدیٖث کِتاب چھِ کۭژاہ زبٲنی یاد، بیٚیہِ کَمپیوٗٹرٕے پٮ۪ٹھ یِوان حظ یہِ حدیٖث چھُ بُخاریُک، سُہ ؤنی سورُے اورَے نمبر تہِ، بیٚیہِ ؤنی پٔتِم حدیٖث تہِ کُس چھُس تہٕ بٕتھِم حدیٖث تہِ کُس چھُس. یِتھ اَمہِ قٕسمٕکۍ یاداش تیٚلہِ وٕنکیٚنَس مُمکِن چھُ، تَمہِ ساتہٕ اوس اللہ تعالیٰ ہَن دیُتمُت حِفاظت کٔر اَتھ دیٖنَس، تُلِن تِتھی نفر. وَنُن چھُ کہِ یِم زٕ چیٖز چھِ سٮ۪ٹھاہ اَہم اَسہِ منٛز، یِم چھِ محفوٗظ اللہ تعالیٰ ہَن تھٲیمٕتۍ. أسۍ چھِ وٕچھان صحیح الجامِع الصغیٖر، اَتھ اَندَر چھُ حدیٖث 2930 نمبر حدیٖث. اَتھ منٛز وٕچھان چھِ أسۍ اَن ابی ہُریرہ، یہِ چھُ ابوٗ ہُریرہ رضی اللہ عنہ رِوایت کَران، قال دَپان قال رسول اللہ صلی اللہ علیہ وسلم، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو اِنی قد ترکتُ فیکُم شیئین، بے شک مےٚ ترٲے بتحقیٖق تۄہہِ منٛز زٕ چیٖز. رسول اللہ صلی اللہ علیہ وسلم فرمو بے شک مےٚ ترٲے تۄہہِ منٛز کٔژ زٕ چیٖز، لن تدلوا بعدہما، ہرگِز گٔژھِو نہٕ تُہۍ گُمراہ یِمو دۄیو چیٖزو پتہٕ. اے رسول اللہ صلی اللہ علیہ وسلم فرمو مےٚ ترٲے تۄہہِ اندر، تۄہہِ منٛز ترٲے مےٚ زٕ چیٖز، یعنی پانس پتھ کُن ترٲیِم زٕ چیٖز، تُہۍ نسا گٔژھِو نہٕ ہرگِز تہِ گُمراہ یِمو دۄیو چیٖزو پتہٕ کینٛہہ. سُہ کُس کُس کِتاب، سُہ کیاہ کیاہ چھُ؟ کِتاب اللہ و سُنتی، اللہ تعالیٰ سٕنٛز کِتاب، بیٚیہِ میون سُنت. گوٚو اَتھ فرمو رسولس منٛز زٕ چیٖز چھِ، اَمہِ پتہٕ گٔژھِو نہٕ تُہۍ گُمراہ ہرگِز تہِ کینٛہہ. اور حقیٖقت چھِ تی، یُس یہِ اللہ تعالیٰ سٕنٛز کِتاب چھِ، ییٚمِس اللہ تعالیٰ فہم دی، ییٚمِس اللہ تعالیٰ یہِ جذبہٕ دی، پتہٕ دِیَس یہِ اللہ تعالیٰ کَرٮ۪س یہِ حِکمت عطا، پتہٕ سَنہِ اَتھ اللہ تعالیٰ سٕنٛدِس کلامَس، پتہٕ سَنہِ رسول اللہ صلی اللہ علیہ وسلم طٔریٖقس، اَتھ سُنتَس سَنہِ، تٔمِس چھِ یہِ بٔڑ بارٕ نعمت اکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ. اور تٔمسٕے چھِ سُے چھُ ہٮ۪کان سَمجِتھ کہِ دیٖن کَتھ حدس تانۍ چھُ وٕنکیٚنَس موٗجوٗد لُکن اَندر، کوتاہ چھُ اَمہِ منٛزٕ درٛامُت. اور یہِ چھِ حقیٖقت، یِمو دۄیو چیٖزو پتہٕ چھُنہٕ مُمکِن کہِ اکھ اِنسان گژھِ گُمراہ، سِوایہِ کہِ تٔمِس آسہِ کانٛہہ پَنٕنی شہمتا، پَننُے آسیٚس کینٛہہ قصوٗر ییٚمہِ سببہٕ سُہ گُمراہ گژھِ، نَتہٕ چھُنہٕ اَمہِ پتہٕ یہِ مُمکِن کینٛہہ. کیٛازِ اللہ تعالیٰ ہن چھُ واضح تھوٚمُت کٔرِتھ، یہِ دیٖن چھُ مُکمل واضح. اور اَمہِ پتہٕ وٕچھان چھِ أسۍ یہِ کَتھ، ترمذی اندر چھُ حدیٖث 2760 نمبر حدیٖث، انل ارباد ابن ساریہ، یہِ چھِ ارباد ابن ساریہ رضی اللہ عنہ قال دَپان وعزانا رسول اللہ صلی اللہ علیہ وسلم یومن، دَپان رسول اللہ صلی اللہ علیہ وسلم کوٚر واز اکہِ دۄہ اسہِ، بعد الصلاۃ الغداۃ، صبح نمازِ پتہٕ. دَپان ارباز رضی اللہ عنہ، رسول اللہ صلی اللہ علیہ وسلم کوٚر اکہِ دۄہ اسہِ واز، یعنی نصیحت، صبح نمازِ پتہٕ، مو عزتن بلیٖغتن، بلیٖغ نصیحت ٲس یہِ، بلیٖغ واز اوس یہِ، یعنی یتھ منٛز پوٗرٕ پوٗرٕ کتھ آیہِ کیاہ واتناونہٕ. دپان ظرافت مِن حل عیوٗن، دپان أچھ ہسا بہے امہِ سۭتۍ، امہِ وازٕ سۭتۍ، تہِ گوٚو مُراد کہِ أچھن آو کیاہ أچھ، و وجلت مِن حل قلوٗب، بیٚیہِ کانپنے امہِ وازٕ سۭتۍ دِل، یعنی تمہِ قٕسمُک واز پوٚر رسول اللہ صلی اللہ علیہ وسلم. فقال رجل، دپان پس أکۍ نفرن کوٚر عرض، ییٚمہِ ساتہٕ امہِ قٕسمُک واز رسول اللہ صلی اللہ علیہ وسلم کوٚر، دپان پس أکۍ نفرن کوٚر عرض، دوٚپُن ان حاجی مو عزتُ مُبدِن، بے شک چھِ یہِ الوِدا کرن وٲلۍ سُنٛد واز. دوٚپُن یہِ چھُ تس شخصہٕ سُنٛد واز یُس اسہِ کیاہ کران چھُ الوِدا، یعنی أمِس شخصس توٚر فِکرِ شاید رسول اللہ صلی اللہ علیہ وسلم گژھِ وفات، یہِ شاید یِہے ٲخری واز ہیٚو رسول اللہ کیاہ پران. امہِ قٕسمُک واز پوٚر رسول اللہ صلی اللہ علیہ وسلم. ییٚمہِ ساتہٕ أکۍ نفرن ووٚن، دوٚپُن ہے بے شک یہِ چھُ الوِدا کرن وٲلۍ سُنٛد ہیٚو واز،
وش أم كيا بروسيوس دانا شخص أم بروس فمازا تعهدوا إلينا يا رسول الله صلى الله عليه وسلم أم كور عرض بس تُه كيا حز شو يا رسول الله صلى الله عليه وسلم أسكن أحد كران يعني تُه كيا نصيحت شو كران أس تقول مراد كي إيش بس أي شخص رسول الله صلى الله عليه وسلم كرهن وكان تس نصيحتا أجر أم يا ألفيداي واز تا أس مگر أس غس بانين كم نير يعني أس غس نو أوري أوري غسين كي گو أم كور دانا يهون سوال بس تُه كيا حز شو تل وصیت کران اس کن یا رسول اللہ صلی اللہ علیہ وسلم قال تو رسول اللہ صلی اللہ علیہ وسلم فرمو حس اوصیکم بتقوی اللہ بسو تہ وصیت کران اللہ تعالیٰ ہس کھوژن رسول اللہ فرمو بسو تہ کران وصیت کیا اللہ تعالیٰ ہس کھوژن یعنی اللہ تعالیٰ ہس کھوچو وسم و طاعہ بیسو بہ وصیت کران تہ کمچ بوزن تو بی اطاعت کرن تہ گو مراد کی اس تہ مسلمانو اے مسلمانو زٹھ بنو زٹھ آسو تمس زٹھ سن بوزو تم سن کرزو اطاعت یہ فرمو رسول اللہ صلی اللہ علیہ وسلم و ان عبد حبشی بے اگر سہ حبشی غلام تہ آس یعنی سہ زٹھ اس آس اگر سہ کیا آس حبشی غلام تہ آس حالانکہ مسلمان چھن ہیکان زٹھ بنت غلام کی مگر تم پتہ دس رسول اللہ صلی اللہ علیہ وسلم مثال ایتن ونک یہ کت کہ اگر ہسا زٹھ تہ اے مسلمانو آسو حبشی غلام تہ تمہ پہ بوزو تسند بی کرزو کیا اطاعت البتہ عیز ہن پتہ یتن کان حکم تیت کان کری کان زٹھ یت مز اللہ تعالیٰ سن نافرمانی آس تیت حکم چھن مانن کی البتہ نت چھ ام سن حکم کیا مان یتن ونک یہ کت پتہ فرموک فانہ من یعش منکم وچھ کیا فرمو پتہ رسول اللہ صلی اللہ علیہ وسلم فرموک پس بے شک اس تہ من زندہ روزی یرا سہ کیا سا وچھ اختلافن کثیرا سہ ہسا وچھ زیادہ کیا اختلاف وچھو تو یہ صحابن آو ون یہ رسول اللہ فرمو تمن اس تہ من زندہ روزی سہ ہسا وچھ کثیر اختلاف ونکس یہ وچھو یہ تمہ وقت کت مگر ونکس تہ اگر وچھو تھی اگر پز کت کن جائے ونو اسلام کیا ونان ہت بد شخص وتن اور تم کرن مختلف اختلافات حالانکہ کت آس ون ول سن کیا پز یہ انسان اس ذہن من ثاو انسان اس ذہن خراب گئی امن رود نس معیار کی کہ حق کیا کیا نو پتہ امے قسم کم اختلافات پید گا یتن وچان کہ رسول اللہ صلی اللہ علیہ وسلم فرمو پس اس تہ من زندہ روزی سہ ہسا وچھس کثیر اختلاف فرموک و ایاکم و محدثات الامور فرموک بی بزو تی معاملاتن من بدعتو نش یم نئی نئی چیز لوگ کھڑا کرن یعنی دینس من کر نئی نئی چیز پانے کھڑا یمن نا اصل دینس من موجود آس کی فرموک تھی بزو ام نش فانہا ضلالہ پس بے شک یم نئی نئی زن بدعات یم ہسا گمراہی یم ہسا کیا یم ہسا گمراہی یعنی بدعات آسان تہ گمراہی ام پتہ فرموک فمن ادرک ذالک منکم فرموک پس یس پائے یہ چیز تہ من یعنی اس تہ من زندہ روز پتہ پائے کہ سٹھا اختلاف اس ام قسم پائے تس پہ کیا وہ لازم فعلیہ بسنتی بس تس پہ لازم میون سنت یعنی تس پہ میون سنت اختیار کر میون طریق اختیار کر و سنت الخلفاء الراشدین المہدیین بی پزس سنت رٹن تمن خلیفن ہند یم زن راشد ہدایت یافتہ تمن ہند سنت پزس بی رٹن اور اس وچان خلفائے راشدین یم زن المہدیین تس مجھ ابو بکر صدیق رضی اللہ عنہ عمر رضی اللہ عنہ عثمان رضی اللہ عنہ علی رضی اللہ عنہ گو اس وچان اس خلفائے راشدین امن ہند وقت اس رضی اللہ عنہ فرموک امن ہند میون سنت رٹزو بی رٹزو امن ہند سنت اہند طریق تات چھ وجہ ام سی تران بیا کت فکر ام سی تران پھر کہ خلفائے راشدین ہند سنت آسی تات پٹھ آسی اللہ تعالی رضی کیازکہ رسول اللہ صلی اللہ علیہ وسلم گارنٹی ات کتھی کہ فرموک یم سات تھی وچھو یہ وقت سٹھا اختلاف آس کثیر تعداد اندر تہ رٹزو میون سنت بی رٹزو خلفائے راشدین ہند سنت سوچ وچھان کہ ابو بکر صدیق رضی اللہ عنہ اگر کانہہ سنت طریق چھ اگر وچھان چھ اس عثمان رضی اللہ عنہ کانہہ طریق چھ عمر رضی اللہ عنہ کانہہ طریق چھ تات چھ امت رٹان تالہ پٹھ تکیاز امن چھ پتہ ات چھ اہندس سنتس گارنٹی دزمس کیم رسول اللہ صلی اللہ علیہ وسلم گو فرموک تمہ سات کرزو تو یہ چیز یتھے یوت نا کہ فرموک ادو علیہ بن نواجز تی رٹزو یہ
کیٛاہ أرمہٕ کیو دَنٛدو سۭتۍ اَتھ تھپ؟ یہِ چھُ سُنت میون چھُ، بیٚیہِ خُلفاے راشدن ہُنٛد سُنت چھُ، اَتھ رٔٹۍ زیو کَمہِ سۭتۍ تھپ؟ یِم أرمہِ ہِنٛدۍ دَنٛد آسان چھِ، چوٗنٛکہِ أرمہِ ہِنٛدۍ دَنٛد چھِ ییٖتۍ مضبوٗط آسان، اگر تَمہِ سۭتۍ چِر رَٹہِ کانٛہہ چیٖز، سُہ نیران، سُہ چھُنہٕ نیران نٮ۪بر کینٛہہ. فرموکھ یوٗت چِر کٔرزیو تُہۍ میٲنِس سُنتَس بیٚیہِ خُلفاے راشدن سُنتَس کیٛاہ تھپ. اور اگر وٕنکیٚنَس تہِ وٕچھو، اگر کانٛہہ بَچاوا چھُ، بَچاو چھُ اَتھ یی کہِ اگر کانٛہہ یژھان چھُ نجات، تیٚلہِ چھُ تٔمِس رَٹُن رسول اللہ صلی اللہ علیہ وسلم طٔریٖقہٕ، اَمہِ وَرٲے چھُنہٕ کانٛہہ چارٕ کینٛہہ. اور پَتہٕ پاے یہِ وٕچھ اَتہِ کِژھ کِژھ کَتھٕ چھِ، کوتاہ دانٲیی ہِنٛز کَتھ چھِ، مگر کوتاہ وَنہٕ بہٕ، کوتاہ مُصیٖبتَس منٛز چھُ سُہ مُسلمان یُس نہٕ ییٚمۍ نہٕ ییٚمِچ کوٗشِش کٔر کہِ سُہ بوزِ ہے رسول اللہ تِمو کیٛاہ چھِ فرمومُت. کیٛازِ اگر کانٛہہ شخص رسول اللہ صلی اللہ علیہ وسلم فرمان بوزِ وٕنکیٚنَس کیٛاہ فرمومُت چھُ تِمو، مان ژٕ زَن چھِ یہِ تٔتھۍ محفِلہِ منٛز واتان یَتھ محفِلہِ منٛز یہِ رسول اللہ سُنٛد فرمومُت چھُ. کیٛازِ اگر أکِس اِنسانَس وٕنکیٚنَس شوق گژھِ ہے دَپے ہے بہٕ وٕچھ ہا رسول اللہ سُنٛد کیٛاہ آسان فرماوان پنٛنِس وقتَس منٛز، وٕنکیٚنَس چھُنہٕ یہِ مُمکِن أمِس اِنسانَس کینٛہہ، مگر یِژھُن چھُس مُمکِن کہِ یُس کَتھ تِمو فرمٲومٕژ چھِ سُہ ہیٚکہِ کیٛاہ وٕچھِتھ، سُہ کَتھ کیٛاہ چھِ تِمو فرمٲومٕژ، سُے چھُ حدیٖث. مگر یَتھ کُن لُکھ واریاہ کَم تَوَجوٗ دِوان چھِ، ہُہ کِتاب، یہِ کِتاب، ہُمۍ سٕنٛز کِتاب، ییٚمۍ سٕنٛز کِتاب، اَتھ سٲرسٕے چھِ دِوان نظر، مگر یَتھ کُن چھُنہٕ نظرا دِوان کانٛہہ، واریاہ کَم لوٗکھ اِلا ماشاء اللہ. البتہ ییٖژھ ہن چھُ ضروٗر کہِ یُس یہِ علم الحدیٖث چھُ یا أسۍ وَنو حدیٖث چھُ، یہِ سَمجاوَن وول تہِ گژھِ ضروٗری آسُن. مثلاً یہِ چھُنہٕ کینٛہہ کانٛہہ نفرا تُلہِ حدیٖث کِتابہ اَتھَس کیٛاہ دَپو أمِس أمِس یہِ سورُے سَمجھ، نہ، تِکیٛازِ أسۍ وٕچھان دُنیاہَس منٛز طٔریٖقہٕ چھُ یِہوٚے روٗدمُت کہِ یُس زَن سَمجاوَن وول ییٚلہِ اوس تیٚلے چھِ کٲنٛسہِ پَتہٕ برونٛہہ کُن صحیح پٲٹھۍ سَمجھومُت، صحیح ییٚلہِ سَمجایہِ کانٛہہ تیٚلہِ پَتہٕ یی. تَوَے چھِ کوٗشِش اَمِچ کہِ یَتھ اَندَر، یِمَن محفِلَن اَندَر، یِمَن وازَن اَندَر رسول اللہ سُنٛد فرمان یی بوزناونہٕ، اوٚتٲنۍ یی واتناونہٕ، سَمجاونہٕ کیٛاہ ووٚنمُت چھُ تِمو، کِتھ پٲٹھۍ ٲسۍ تِم صحابَن نصیٖحت کَران، تِمَن محفِلَن منٛز چھِ ضروٗر شِرکَت کَرٕنۍ مُسلمانَس، کیٛازِ تیٚلہِ کَتٮ۪ن بوزِ پَتہٕ یہِ. اور ییٚتٮ۪ن وٕچھان چھِ کہِ ییٚمہِ ساتہٕ زَن یہِ کَتھ چھِ فرمووُکھ کہِ تُہۍ کٔرزیو أرمو سۭتۍ، أرمہٕ چو دَنٛدو سۭتۍ کٔرزیو تھپھ یَتھ یعنی میٛٲنِس سُنتَس بیٚیہِ خُلفاے راشدٕ ہِنٛدِس سُنتَس. اور اِبن ماجَس منٛز چھُ یِہوٚے حدیٖث 43 نمبرَس پٮ۪ٹھ، تَتہِ وٕچھان چھِ تَتٮ۪ن فرمو رسول اللہ صلی اللہ علیہ وسلم یہِ کَتھ تہِ، فرمووُکھ کَت تَرَکتُکُم اَلَل بَیدا، بَتحقیٖق ترٛٲیمو مےٚ تُہۍ کَتھ پٮ۪ٹھ، روشنی پٮ۪ٹھ. تہِ گوٚو مُراد یُس طٔریٖقہٕ مےٚ پَتھ کُن ترٛومو سُہ چھُ کیٛاہ؟ روشنی، سُہ ہَسا چھُ سفید. تَمہِ پَتہٕ فرمووُکھ لایلوٗ ہا کَنہاری ہا، تُہۍ وٕچھِو تِتھ پٲٹھۍ زِ ترٛٲیمو تُہۍ تَتھ روشنی پٮ۪ٹھ ییٚمیُک راتھ چھُ اَمہِ کہِ دۄہٕکۍ پٲٹھۍ، یعنی یِتھ پٲٹھۍ دۄہ روشَن چھِ آسان یِتھَے پٲٹھۍ چھِ اَمِچ راتھ تہِ کیٛاہ روشَن. مُراد گوٚو اَتہِ چھِنہٕ یُس رسول اللہ تِمو ترٛوو یہِ یعنی واضح دیٖن پَتھ کُن، تہٕ یُس أسۍ وٕچھان چھِ اَتہِ چھی نہٕ اَنہِ گَڑِ گژھن واجنہِ، یعنی چھُ تیُتھ یہِ دۄہا یَتھ دۄہٕے دۄہ گاشی گاش چھُ. فرمووُکھ اَمیُک یُس راتھ چھُ سُہ تہِ چھُ کیٛاہ اَمہِ کہِ دۄہٕکۍ پٲٹھۍ. پَتہٕ فرمووُکھ لا یزیٖگُ انہا بعدی الا ہالِک، فرمووُکھ گژھِ نہٕ، ڈَلہِ نہٕ اَمہِ نِش مےٚ پَتہٕ سِوایہِ سُے یُس ہلاک گژھن وول آسہِ. تَمیُک مطلب گوٚو مےٚ ہسا ترٛومو روشَن طٔریٖقہٕ، اَمہِ نِش ہَٹہِ، اَمہِ نِش ڈَلہِ، حجر گژھِ پَتہٕ تٔسی یُس کیٛاہ مےٚ پَتہٕ آسہِ، یعنی سُہ ہسا گژھِ ہوٚل اَمہِ نِشہِ تہٕ سُہ آسہِ ہلاک گژھن، یعنی یُتھُے سُہ ڈَلہِ اَمہِ نِش سُہ گژھِ کیٛاہ ہلاک. پَتہٕ فرمووُکھ فعلیکُم، پَس تۄہہِ پٮ۪ٹھ چھُ لٲزِم بِما عرفتُم مِن سُنتی، تۄہہِ پٮ۪ٹھ چھُ لٲزِم تہِ رَٹُن یہِ تۄہہِ پَتہ چھو زوٗنوٗ میون سُنت و سُنت الخلفاءِ راشدیٖن، بیٚیہِ یِم زَن خُلفاے راشدیٖن چھِ تِمَن ہُنٛد سُنت چھِ، تۄہہِ پٮ۪ٹھ چھُ لٲزِم یہِ. گوٚو اَتٮ۪ن چھِ تَران فِکرِ کہِ سُنتَس چھِ اہمیت، سُنتہٕ وَرٲے کیٛاہ وَنہِ کانٛہہ شخص. گوٚو رسول اللہ صلی اللہ علیہ وسلم سُنت یُس چھُ یہِ چھُ زانُن اہم، تہٕ یہِ چھِ تَوَے وٕنکیٚنَس مےٚ ووٚن تۄہہِ، بہٕ چھُس تۄہہِ بار بار یہِ وَنان کہِ یُس وٕنکیٚنُک دور چھِ یَتھ منٛز چھِ بَڑا چڑاکے پیش کَران تَتھ اِسلامَس یُس نہٕ اِسلامٕے چھُ، تَتھ چھِ کَران لوٗکھ پیش لۄکٹیو پٮ۪ٹھ زِٹھٮ۪ن تانۍ یُس نہٕ اِسلامٕے چھُ کُنہِ، یُس اَصلی اِسلام چھُ تَتھ کُن دیٖتو نظرا. پرٛوپَگنڈا تہِ یُس چھُ سُہ کَمہِ اِسلامُک چھُ؟ سُہ چھُ نقلی اِسلام. اَصلی اِسلام وٕچھ ژٕ قۄران سُنت. اور یِم لوٗکھ یہِ پنٛنہِ جایہِ خوش فہمی منٛز چھِ، یِم چھِ دھوکھَس منٛز، یِمن چھِ راے أسۍ یَتھ دیٖنَس پٮ۪ٹھ چھِ یہِ شاید سُہ دیٖن یُس رسول اللہ صلی اللہ علیہ وسلم اوٚن، مگر یہِ چھُو غلط. یہِ چھُو تیٚلہِ پوٚز ییٚلہِ قۄران سُنتَس کُن رجوٗع کٔرِو،
پتہٕ وٕچھو تُہۍ اَتہِ کیاہ چھُ، ییٚلہِ تَتھ مُطٲبِق پٔکِو تیٚلہِ چھُو سُہ دیٖن یُس رسول اللہ سُنٛد پٮ۪ٹھ نٲزِل گوٚو، نَتہٕ چھُنہٕ. کیازِ یہِ چھُسو بہٕ تۄہہِ وٕنکیٚنَس وَنان اَمہِ کِنۍ، تِکیازِ مُسلمانَس پَزِ وٕنکیٚنَس ہُشیار روزُن. وٕنکیٚنَس چھِ پرٛوپَگنڈا ہُپٲرۍ یَپٲرۍ وۄدٕ بَو تٔتھی، یہِ نہٕ چھی یہِ اِسلام مالٹِپلِکیٹ، مگر پَکان بِکان چھُ یہِ کٔمۍ کِس ناوَس پٮ۪ٹھ؟ اِسلام کِس ناوَس پٮ۪ٹھ. پَتہٕ چھُ سارنٕے ہُنٛد ساتھ، تہِ چھُو تُہۍ وٕچھان، تُہۍ ہیٚکِو تُہۍ اَنداز پانَے کٔرِتھ، مےٚ باسان تُہۍ ہیٚکِو اَنداز پانَے کٔرِتھ کَتھ چھِ لوٗکھ پَتہٕ پَتہٕ کَتھ کَمیُک کرٛیکہٕ نادا چھُ. اور تَوَے چھِ یہِ چھُ ییٚتہِ چھِ لوٗکھ وَنان پنٛنہِ جایہِ یہِ اَسہِ کَران چھِ یُس شِرک ییٚتہِ کٔشیٖرِ منٛز گژھان چھِ، یِتھَے پٲٹھۍ ٲسۍ بُت نوح علیہ السلام سٕنٛدِس وقتَس منٛز تَتھ قومَس منٛز پھٲلے، یُس تَمہِ ساتہٕ وَنہِ ہے کہِ بُتَن کینٛہہ مُتعلِق، تٔمِس اوس سُہ جان لیوا آسان. اگر وٕنکیٚنَس تہِ بُتَن مُتعلِق وَننہٕ یی، تَمہِ ساتہٕ تہِ چھُ جان لیوا. مگر کُس؟ یِم بُت مُسلمانو کھڑا کٔرمٕتۍ چھِ، ہُہ ترٛاو ہُم بُت چھُ واضح، یُس کھڑا کَنہِ پَتُل سُہ چھُ واضح، چھُنہ آسان تِم چھِ واضح، سُہ ترٛاو یَلہٕ سَن یُس یِم بُت اَسہِ کٔرمٕتۍ چھِ کھڑا. اور تَوَے چھِ یہِ سَمجھُن ضروٗری کہِ اگر دیٖن أسۍ، کیٛازِ وٕچھو تُہۍ مُمکِن چھُ کانٛہہ وَنَن وول ہیٚکہِ نہٕ ؤنِتھ کینٛہہ اَصٕل دیٖن کیٛاہ چھُ، مگر قرآن چھُ موٗجوٗد، رسول اللہ سُنٛد سُنت چھِ موٗجوٗد، اگر اَتھ کُن رجوٗع کَرو کَم سے کَم تَرِ فِکرِ ٲخٕر دیٖن کیٛاہ چھُ، اَصٕل دیٖن کیٛاہ چھُ. کیٛازِ یہِ چھُ مُمکِن آسان کُنہِ ساتہٕ چھُ وقت تیُتھ تہِ آسان باجے کہِ ہٮ۪کَن نہٕ حق وَنَن وٲلۍ حق ؤنِتھ تہِ کِہیٖنۍ، تیُتھ ہیٚکہِ وقت ٲسِتھ. کۭتیٛاہ چھِ تھپہٕ آمٕتۍ کَرناونہٕ پنٛنیو اَمہِ خٲطرٕ تہٕ ہُمہِ خٲطرٕ مُختلِف طٔریٖقو. گوٚو تَوَے چھُ مُسلمانَس وٕنکیٚنَس پانہٕ تہِ چالاک بَنُن، أمِس چھُ پانہٕ تہِ دانا بَنُن، أمِس چھُ پانہٕ تہِ دیٖن ژھانٛڈُن، أمِس چھُ وٕچھُن رسول اللہ سُنٛد یَسٕنٛدِس ناوَس پٮ۪ٹھ أسۍ یوٗت وَنان چھِ اَسہِ چھِ فخر کہِ اَسہِ چھُ رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ تَسٕنٛدۍ اُمَتی، اَسہِ چھِ یوٗت فخر، مگر کیٛاہ یَتھ پٮ۪ٹھ أسۍ پَکان چھِ کیٛاہ تہِ چھا تٔمۍ فخرٕ وٲلۍ پیغمبر اِسلام صلی اللہ علیہ وسلم ووٚنمُت تہِ کِنہٕ کِہیٖنۍ؟ مَسلہٕ چھِ تہِ، یہِ چھُنہٕ حظ خٲلی تَتہِ چَلہِ نہٕ یہِ کینٛہہ، کانٛہہ اِنسان کَرِ شِرک تہِ، کانٛہہ اِنسان کَرِ بِدعت تہٕ خُرافات، پَتہٕ وَنہِ تَتہِ ہے بہٕ اوسُس نا رسول سُنٛد اُمَتی، ہے اہن اُمَتی اوسُکھ، مگر یہِ ژےٚ کارِ کَرتو چھِ، ژےٚ کَتہِ وٕچھُتھ گۄڈٕ رسول سُنٛد کیٛاہ چھُ اُمَتَس فرمومُت؟ ژےٚ کیٛازِ سَنیٛاکھ نہٕ اَتھ؟ ہر چیٖزَس سَنے أسۍ، مگر اَتھ سَنے نہٕ أسۍ کینٛہہ. یہِ چھُ تعجُبَس لایق، اگر پَتہٕ کانٛہہ اِنسان وَنان چھُ شہرَس منٛز ٲسِتھ تہِ تَتہِ بہٕ ہَسا ڈوٚلُس، یہِ چھُکھ ژٕ ڈَلان، ژٕ چھُکھ عامہ اَصلی، ژٕ چھُکھ شہرَس منٛز بَسان، مگر ژٕ چھی اَنٮ۪ر چھَن، ژٕ وٕچھ قرآن تہٕ سُنت کیٛاہ چھِ. یُس قرآن سُنت اَصلی چھُ، سُہ چھُ چانیو لَتہٕ مُنڈٮ۪ن تَل وٕنکیٚنَس آمُت، اور ژےٚ چھے پَنٕنہِ جایہِ خیال بہٕ چھُس کیٛاہ کَران، بہٕ چھُس رٕژٕ کامہِ کَران، تہِ چھَنہٕ دٔلیٖل. تَوَے چھِ یہِ قرآنَن واضح ووٚنمُت، یِم چھِ تِم لوٗکھ یِمَن خیال چھِ اَنَّہُم یُحسِنوٗنَ صُنْعَا، یِمَن چھِ خیال أسۍ چھِ بہتر کَران، مگر بہتر چھُنہٕ تہِ کینٛہہ، بہتر چھِ تی یہِ کِژھا اللہ تعالیٰ ہَن نٲزِل کوٚر، یہِ کِژھا رسول اللہ سُنٛد فرمو، یَتھ پٮ۪ٹھ رسول سُنٛد پٔکۍ، یَتھ پٮ۪ٹھ صحابو دیُت پَتہٕ کیٛاہ پٔکِتھ. یہِ بوٗزِو تُہۍ بِلکُل آز کٔلیر کہِ صحابی ہِو شخص اگر آز آسَن نہ، تِم کَرَن گۄڈٕ اَسی ختم. تِتھ پٲٹھۍ چھِ اَسہِ دیٖن کیٛاہ بَدلومُت. أسۍ کیٛاہ چھِ، أسۍ چھِ وٕچھان ییٖتۍ مُسلمان پنٛنہِ جایہِ ٲسۍ 100% مُسلمان، 10% تہِ آسَن نہٕ مُوحِد کینٛہہ اِلا ماشاء اللہ، اللہ تعالیٰ بہتر زانان تعداد کیٛاہ چھِ. 90% چھِ اَسہِ منٛز مُسلمان وٕنکیٚن شِرکَس منٛز لَت پَتہٕ، أسۍ کیٛاہ اِسلامُک دعوا چھِ کَران، أسۍ کیٛاہ وَنان أسۍ چھِ اِسلامَس پٮ۪ٹھ پَکان، کَتٮ۪ن کیُتھ؟ تیٚلہِ آسہِ ہے سانیو کَرتوٗتو، تیٚلہِ آسہِ ہے سانیو دٔچھِنۍ کھووٕرۍ ماحول اَسہِ تیُتھ بَنومُت، اَسہِ آسہِ ہے دوٗرِ باسان یِم گژھن تِم مُسلمان آسٕنۍ یہِ زَن قرآن سُنتَس منٛز لیٚکھِتھ چھِ، یِم چھِ سُے اِسلام کیٛاہ پالان تہِ پَکناوان، تیٚلہِ گوٚژھ دوٗرِ باسُن، مگر تہِ چھُنہٕ باسان کینٛہہ. اگر أسۍ ترٛیٚیِم شخص اَنہون یُس صحیح اِسلام اِسلام زانان آسہِ، تَس دَپو ژٕ کَر سا تشخیٖص اَسہِ، ژٕ وٕچھ سا اَسہِ أسۍ کَتھ پٮ۪ٹھ چھِ پَکان، ژٕ وٕچھِو سُہ وَنہِ پانَے، دَپہِ 90% لُکھ چھُو تُہۍ مُشرِک، سیٚدِ سیوٚد شِرک کَران، اَکھ گٔیو معموٗلی شِرکہِ اَصغر، نہ شِرکہِ اَکبر. کۭتیاہ لُکھ چھِو وٕچھان تُہۍ بُزرگَن منٛگان آسان سیوٚدُے پَنٕنۍ حاجات، کۭتیاہ لُکھ وٕچھان چھُو طواف آسان بُزرگ سٕنٛدۍ قبرِ کَران. کیٛاہ یہِ چھُنا سُہ دیٖن یَتھ دیٖنَس مُتعلِق رسول اللہ صلی اللہ علیہ وسلم فرمایو صحابِس علی رضی اللہ عنہ، دَپیان ٲسۍ ہو اگر کُنہِ جایہِ قبر تھٲو چھِ سُہ کٔرۍ زِ پٕلین، پوٚز چھا؟ یہِ چھُنا سُے دیٖن، کَتہِ چھِ سُہ؟ مےٚ ہٲیتو سُہ دیٖن کَتٮ۪ن چھُ یُس رسول اللہ سُنٛد فرمو؟ اَسہِ چھِ پانَے لَتہٕ مٔنٛڈ کٔرمٕژ اَتھ سٲرسٕے. پَتہٕ چھِ یِم کَچے بَچے کینٛہہ لوٗکھ بِچٲرۍ یِم زَن اَتھ توحیٖدَس پٮ۪ٹھ چھِ تہٕ تِمَن تہِ کۭتیاہ مُشکِلات چھِ، مگر کَتھ چھِ یہِ
کہِ یُس أسۍ یوٗتاہ پَنٕنہِ جایہِ کٔلمہٕ تہِ پوٚرمُت چھُ یہِ کٔلمہٕ ہیٚکہِ نہٕ وللہ بَچٲیِتھ کینٛہہ اگر اَتھ کٔلمَس سۭتۍ سۭتۍ اَسہِ شِرک کوٚر، یہِ ہیٚکِو نہٕ بَچٲیِتھ، کیٛازِ شِرک چھُ تیُتھ دود، شِرک چھُ تیُتھ بٮ۪مٲرۍ تہٕ پریشٲنی یُس أمِس مُسلمانَس اَمہِ کٔلمہٕ وَننہٕ یہِ گَوٲہی دِوان چھِ، یہِ چھِ اِسلام کہِ دٲیرِ منٛز، یہِ شِرک ژھٕنان أمِس کیٛاہ نٮ۪بر کٔڑِتھ۔ پَتہٕ زَن آسہِ ظٲہری خانٛدر کَرِ أمِس مُسلمانَن منٛز، پَتہٕ زَن آسہِ ظٲہری أمِس ناو مُسلمان، پَتہٕ زَن آسہِ، مگر کیٛاہ اللہ تعالیٰ ہَن مون آیی مُسلمان؟ مَسلہٕ چھُ تہِ اللہ تعالیٰ مانہِ تٔسی مُسلمان یَتھ رسول اللہ تمو ووٚن یہِ چھُ مُسلمان۔ گوٚو تَوَے اَسہِ چھِ دیٖن واضح نَتہٕ کٔرِتھ، ییٚتٮ۪ن فرمایو رسول اللہ تمو فرمایو ہے اَمیُک دۄہ، اَمیُک تہٕ راتھ چھِ تِتھَے پٲٹھۍ پٲٹھۍ اَمیُک دۄہ چھُ یعنی روشَن، وۄنۍ اگر اَمہِ نِش ڈَلہِ کانٛہہ مےٚ پَتہٕ سُہ آسیو کیٛاہ ہلاک گژھن وول، سُہ گژھیو ہلاک۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ کَتھ یہِ کہِ یُس یہِ رسول اللہ صلی اللہ علیہ وسلم سُنت اَسہِ لَگان چھِ پَتہ یِمو احادیٖثو ذٔریعہِ تہٕ یِم اَتھ حدیٖث اَتھ تھاوان یاد پَکناوان برونٛہہ کُن یِمَن تہِ چھِ سٮ۪ٹھاہ اَجر۔ أسۍ وٕچھان ابوٗ داوٗدَس منٛز چھِ حدیٖث 366 نمبر حدیٖث، اَن زید اِبن ثابت، یہِ چھِ زید اِبن ثابت رضی اللہ عنہ قال دَپان سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وسلم فرماوان نَدر اللہ عمران، اللہ تعالیٰ کٔرِن تازٕ تَس شخصَس، رسول اللہ سُنٛد فرمو اللہ تعالیٰ کیٛاہ کٔرِن تَس تازٕ تَس شخصَس، سمع منا حدیثن، یٔمۍ بوٗز اَسہِ نِش حدیٖث فحفظہُ، پَس تھووُن یہِ یاد حتٰی یُبلِغہُ، یوٚتانۍ أمۍ یہِ واتنو، یوٚتانۍ أمۍ بیٚکِس تانۍ یہِ واتنو۔ پَتہٕ فرمووُکھ فرُبہ حامل فِکھِن اِلا من ہُوا افقہُ منہُ، بَس کینٛہہ فِکھ سَمٕجھ دیٖنٕچ تُلن وٲلۍ چھِ آسان تِتھۍ کٲنٛسہِ کُن پَکناوان یُس آسان چھِ أمۍ سٕنٛدِ کھۄتہٕ تہِ زیادٕ سَمٕجدار۔ تہِ کیٛاہ مطلب گوٚو؟ کُنہِ ساتہٕ چھِ کانٛہہ فِکھٕچ کَتھ، دیٖنچہِ سَمجِچ کَتھ کٲنٛسہِ یاد آسان، مگر پانہٕ چھُنہٕ آسان سَمجدار تیُتھ کینٛہہ، مگر یُتھُے یہِ بیٚکِس تانۍ واتناوان چھُ سُہ چھُ آسان سَمجدار أمۍ سٕنٛدِ کھۄتہٕ، سُہ چھُ أمۍ سٕنٛدِ کَتھِ یُس أمی ؤنۍ، یُس رسول سُنٛد فرمان أمی ووٚن، مگر سُہ چھُ اَمہِ منٛز زیادٕ مطلب ہٮ۪کان اَخذ کٔرِتھ۔ تَوَے فرمٲیِن یاد تھٲیِو، پَکنٲیِو برونٛہہ، بہٕ چھُ مُمکِن بٕتھِ آسہِ کانٛہہ تیُتھ نَفر ییٚمِس سَمٕجھ واریاہ زیادٕ آسہِ، سُہ کَڑِ رسول اللہ سٕنٛدِ کَتھِ منٛز واریاہ زیادٕ اَصٕل مطلب۔ بیٚیہِ فرمووُکھ وۄنۍ رُبہ حامِلہِ فِکھِن لایسبہِ فقی، فرمووُکھ کینٛہہ دیٖنٕچ سَمٕجھ تُلن وٲلۍ چھِ تِتھۍ آسان یاد آسان، مگر تِم چھِنہٕ آسان ہورٕ سَمٕجدار پانہٕ کینٛہہ۔ تہِ گوٚو مُراد کٲنٛسہِ ہیٚکہِ حدیٖث رسول اللہ سُنٛد زبٲنی یاد ٲسِتھ، مگر پانَس آسہِ نہٕ پَتہٕے اَتھ حدیٖثَس منٛز کیٛاہ چھُ نیران، کُس مَسلہٕ چھُ، مگر ییٚلہِ یہِ بیٚکِس تانۍ واتنایہِ أکِس تٔمِس شخصَس تانۍ یُس فقیٖہ آسہِ، سُہ کَڑِ اَمہِ منٛز کیٛاہ مَسلہٕ، مگر ییٚلہِ تیٚلہِ ییٚلہِ واتناوَن وٲلۍ أمِس تانۍ گۄڈٕ کیٛاہ واتنو، تَوَے ووٚنُکھ أمِس واتناوَن وٲلِس ژٕ واتناو یہِ، کیٛازِ بیٛاکھ آسہِ زیادٕ سَمجھَن وول بازے۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ أمِس شخصَس یُس یہِ یاد تھایہِ حدیٖث پَتہٕ بیٚکِس تانۍ واتنایہِ، أسۍ فرمووُکھ اللہ تعالیٰ کٔرِن تازٕ أمِس شخصَس۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ کہِ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد طٔریٖقہٕ گژھِ نہٕ معموٗلی زانُن کینٛہہ، کُنہِ ساتہٕ چھِ باجے کٲنٛسہِ شخصَس باسان بہٕ چھُس شاید زیادٕ تقوا گُزار، بہٕ کَرٕ یہِ عمل یِتھ پٲٹھۍ، تہٕ رسول اللہ چھِنہٕ کٔرمٕژ یِتھ پٲٹھۍ کینٛہہ، مگر بہٕ کَرٕ یہِ یِتھ پٲٹھۍ تَمہِ کھۄتہٕ تیزٕے پَہَن، تہِ چھُنہٕ چَلان۔ اگر ژےٚ باسان چھے رسول اللہ یُس کینٛژھا فرمان ووٚنمُت چھُ، اگر تَتھ منٛز ژےٚ کانٛہہ باسان چھے کہِ یہِ ہسا چھِ نرم، یہِ چھِ رُخصت کانٛہہ کَتھ، یہِ چھِ تٔمۍ ووٚنمُت، یہِ چھُ رُخصت یُس اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ کھۄژان اوس، یہِ چھا رسول اللہ سُنٛد فرمومُت، یہِ مہٕ ژان ژٕ معموٗلی کینٛہہ۔ ییٚتٮ۪ن وٕچھان چھِ أسۍ بُخارِ سُنٛدر چھُ حدیٖث 3,001 نمبر حدیٖث، اَن عایشہ، یہِ چھِ عایشہ رضی اللہ عنہا قالت دَپان سنا اَن نبی صلی اللہ علیہ وسلم شیئن، دَپان رسول اللہ سُنٛد کوٚر کانٛہہ چیٖز فرکھ صفیح، بَس اَتھ منٛز دِژٕکھ رُخصت، یعنی دوٚپُکھ اَہن یہِ چیٖز کوٚر مےٚ تہٕ یَتھ دِژٕکھ رُخصت، یہِ ہیٚکِو تُہۍ کٔرِتھ۔ دَپان مگر فتح نزہ انہُ قومُن، دَپان اَکھ قوم ہَسا چھِ تِم روٗدۍ اَمہِ نِش پاکٕے، مُراد گوٚو تِمو کٔر نہٕ یہِ رُخصت قبوٗل۔ تھا بلغ ذالک النبی صلی اللہ علیہ وسلم، بَس یہِ کَتھ وٲژ کَس تانۍ؟ رسول اللہ سٕنٛز تانۍ، یعنی ہے یہِ چھِ کانٛہہ جماعت یِم نَسا چھِنہٕ کیٛاہ یہِ میٲنۍ یہِ رُخصت یُس مےٚ کوٚر، تہٕ یِم نَسا چھِ یِمَن چھِ أمۍ نِش روزان پَتھ۔ فخطبہ، بَس دیُت رسول اللہ صلی اللہ علیہ وسلم خُطبہٕ، فحمد اللہ، بَس کوٚرُکھ اللہ تعالیٰ سُنٛد حمد بیان، سُم مقال، تمہِ پَتہٕ فرمووُکھ ما بالو اقوامن، کیٛاہ چھُ حال قومن ہُنٛد، یتنزہون عن الشیء، تِم چھِ روزان کیٛاہ پاکٕے تمہِ چیٖزٕ نِش، اسنعہُ یُس بہٕ کران چھُس،
تہِ گوٚو مُراد کہِ یُس بہٕ کَران چھُس تٔمۍ نِش روزان تِم کیٛاہ پَتھ. فرموُکھ فواللہِ بَس اللہ تعالیٰ سُنٛد قسم چھُم اِنی لَعَلَمُہُم بِاللہ، بے شک بہٕ چھُس یِمو منٛز ساروی کھۄتہٕ زانان کَس؟ اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ. اور حقیٖقت تہِ اُمت کھۄتہٕ چھِ رسول اللہ صلی اللہ علیہ وسلم پیغمبرٕے زانان اللہ تعالیٰ زیادٕ. گوٚو رسول اللہ فرمو بَس اللہ تعالیٰ سُنٛد قسم چھُم بے شک بہٕ چھُس یِمو منٛز ساروی کھۄتہٕ زیادٕ زانن وول اللہ تعالیٰ ہَس. وَأَشَدُّهُمْ لَهُ خَشْيَةً، بیٚیہِ چھُس یِمو منٛز ساروی کھۄتہٕ زیادٕ شدیٖد اللہ تعالیٰ سٕنٛدِ خٲطرٕ کَتھ؟ خشیت کے اعتبار، خوف کے اعتبار، بہٕ چھُس اللہ تعالیٰ ساروی کھۄتہٕ ژوٚر کھۄژان. گوٚو اَتہِ چھِ رسول اللہ یَژھان سَمجاوُن، ییٚلہِ بہٕ کانٛہہ چیٖز کَرٕ تُہۍ کیٛازِ زٲنِو یہِ معموٗلی کُنہِ جایہِ؟ تُہۍ دٔپِو ہے نہ وَلہٕ یہِ چھِ رُخصتٕے، یہِ چھِنہٕ بہٕ کیٛاہ، بہٕ چھُس زیادٕ مُتقی، بہٕ کَرٕ تھوٚدُے کیٛاہ تھانۍ. نہ، رسول اللہ ییٚلہِ رُخصت کُنہِ چیٖزَس دِژ، سُہ دِژٕکھ تیٚلے تِمَن چھِ پَتہ تَتھ رُخصتَس منٛز یی نہٕ اللہ تعالیٰ سٕنٛز نافرمٲنی کِہیٖنۍ، تیٚلے تہِ ووٚنُکھ. اگر تَتھ رُخصتَس منٛز اللہ تعالیٰ سٕنٛز نافرمٲنی گژھان آسہِ ہے تیٚلہِ ما وَنہٕ ہن، کیٛازِ تیٚلہِ ٲسۍ تِم اللہ تعالیٰ ساروی کھۄتہٕ زیادٕ کیٛاہ کھۄژان، تیٚلہِ کیٛازِ وَنہٕ ہن تہِ اَسہِ. گوٚو ییٚتٮ۪ن رسول اللہ صٲبو کُنہِ چیٖزَس منٛز کَرنُک رُخصت چھِ، تَتٮ۪ن گژھِ زانُن کہِ سُہ رُخصت چھِ کیٛاہ. سُہ رُخصت چھِ رُخصتٕے، سُہ چھُ بہرحال رُخصت. اور اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ، ابوٗ داوٗدَس منٛز چھِ حدیٖث 2390 نمبر حدیٖث. اَمہِ سۭتۍ چھِ تَران اَسہِ فِکرِ کہِ رسول اللہ صٲبو یہِ کِژھا اَسہِ ووٚنمُت چھُ دیٖن، اَتھ منٛز چاہے کانٛہہ چیٖز نَرم چھُ چاہے گَرم چھُ، بہرحال یہِ تِمو فرمو دیٖن تی چھُ دیٖن، تی چھُ دیٖن. پنٛنہِ طور گژھِ نہٕ دیٖنَس منٛز پانَے سختی کَرٕنۍ کینٛہہ، کیٛازِکہِ تَتھ چھُ وجہ، یہِ چھُ باسان شاید بہٕ چھُس زیادٕ پَرہیزگار، مگر نہ، اگر کُنہِ چیٖزَس رسول اللہ صٲبو کانٛہہ رُخصت دیُتمُت چھُ کَرنُک، تَتہِ چھِ پَرہیزگٲری یی کہِ سُہ چیٖز یی کَرنہٕ. أسۍ چھِ ابوٗ داوٗد سُنٛد وٕچھان 2390 نمبر حدیٖث، اَن عایشہ، یہِ چھِ عایشہ رضی اللہ عنہا زوجِ نبی صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز خانٛدارِنۍ، کَران رِوایت، دَپان اَنّا رجُلن قالا، دَپان بے شک أکۍ نفرَن ہسا ووٚن لِرسول اللہ صلی اللہ علیہ وسلم، أمۍ کوٚر عرض رسول اللہ صلی اللہ علیہ وسلمس، وَہُوا واقِفٌ عَلَى الباب، یہِ شخص اوس دروازَس پٮ۪ٹھ کھڑا. أمۍ ہسا پرُژھ رسول اللہ صلی اللہ علیہ وسلمس، کیٛاہ پرٛژھنَس؟ یا رسول اللہ، دوٚپنَس یا رسول اللہ صلی اللہ علیہ وسلم، اِنی اُصبِحُ جُنُبا، بے شک بہٕ چھُس صُبح کَران جُنبی حالتَس منٛز. جُنبی حالت مُراد گوٚو کہِ مےٚ چھِ آسان غسلٕچ ضروٗرت، مےٚ چھُ غسل کَرُن ضروٗری، یعنے بٲژَس نِش گوٚو کیٛاہ گوٚو، یعنے مےٚ ہَسا چھُ غسلٕکۍ حاجت، بہٕ چھُس آسان اَتھ حالتَس منٛز جُنبی، اَتھ وَنان جُنبی حالت. وَ اَنا اُریٖدُ سِیام، اَتھ حالَس منٛز کہِ بہٕ چھُس یَژھان آسان روزٕ، یعنے بہٕ تھاوٕ ہا روزٕ مگر بہٕ چھُس آسان کَتھ حالتَس منٛز؟ جُنبی حالتَس منٛز. فقالا، پَس أمِس فرمووُکھ، فقالا رسول اللہ صلی اللہ علیہ وسلم، پَس فرمو حظ رسول اللہ صلی اللہ علیہ وسلمو، وَ اَنا اُصبِحُ جُنُبًا، بیٚیہِ بہٕ چھُس آسان صُبح کَران جُنبی حالتَس منٛز، وَ اَنا اُریٖدُ سِیام، بیٚیہِ بہٕ چھُس یَژھان آسان روزٕ، فَأَغْتَسِلُ وَأَصُومُ، پَس بہٕ چھُس غسل کَران، بہٕ چھُس روزٕ تھاوان. تہِ کیٛاہ مطلب گوٚو؟ تہِ گوٚو مطلب اگر کانٛہہ شخص چھُ صُبح ٹایمہٕ سحری ییٚمہِ ساتہٕ أمِس کھیٚن چھِ، یہِ چھُ جُنبی حالتَس منٛز، یہِ ہیٚکہِ وُزوٕے یوت تہِ کٔرِتھ، یہِ کَرِ حالَس کیٛاہ غذا کھیٚیہِ یہِ، سحر کھیٚیہِ یہِ، اَمہِ پَتہٕ گٔے اَذان، مۄکلیو سحری ہُنٛد وقت، اَمہِ پَتہٕ کَرِ یہِ غسل، غسل کَرنہٕ پَتہٕ چھِ أمِس عبادتَس کُن گژھُن، اَمہِ پَتہٕ چھِ أمِس نٮ۪ماز پَرٕنۍ، سُہ پَرِ یہِ. اگر أمِس سحری ہُنٛد وقت گُزریو جُنبی حالتَس منٛز، تَمہِ سۭتۍ پیوٚو نہٕ أمۍ سٕنٛدٮ۪ن روزُن کانٛہہ فرق، تۄہہِ چھا کَتھ تَران فِکرِ، یعنی تَمہِ سۭتۍ پیوٚو نہٕ فرق کینٛہہ، أمۍ چھِ سحری کھیوٚو، أمۍ یِتھَے پٲٹھۍ فِلحال کوٚر أمۍ وضوٗ، کھیوٚو أمۍ حالَس سحری، چھِ یہِ أمِس چھُ غسل اَصلی کَرُن، مگر سحری کھٮ۪نہٕ خٲطرٕ چھُنہٕ غسل وٲجِب کینٛہہ، تۄہہِ چھا کَتھ تَران فِکرِ، یعنی اَمہِ خٲطرٕ چھُنہٕ کینٛہہ. البتہٕ یِژھن چھِ کہِ یِتھُے پَتہٕ نٮ۪ماز ژےٚ پَرٕنۍ چھِ صُبحٲے نٮ۪ماز، تَمہِ برونٛہہ چھی بہرحال ژےٚ عبادتہٕ برونٛٹھ غسل کَر. دوٚپنَس بہٕ چھُس یہِ کَران، روٚژھمو فرمو أمِس یورٕ، اوٚتُے گٔیا ٹھیٖک. أمۍ نفرَن پرٛژھ سوال، یورٕ فرمو روٚژھمو بہٕ چھُس کَران یِتھ پٲٹھۍ. فقال رجُل، پَس نفرَن کیٛاہ ووٚن؟ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ ووٚن، اِنَّکَ لَسْتَ مِثْلَنَا، بے شک تُہۍ چھُو نہٕ اَسہِ ہی کینٛہہ، قَدْ غَفَرَ اللّٰهُ لَكَ مَا تَقَدَّمَ مِنْ ذَنْبِكَ وَمَا تَأَخَّرَ، بَتا کہِ چھِ اللہ تعالیٰ ہَن مغفرت کٔرمٕژ تۄہہِ، یہِ کِژھا تُہٕنٛدِ گۄناہ منٛز برونٛٹھ بَڑیو یا یہِ کِژھا پَتھ روٗد، مُراد چھِ تۄہہِ چھُو مغفوٗر، تۄہہِ چھُنہٕ اللہ تعالیٰ ہَن بخشمُت. تہٕ فقط یہِ بہ رسول اللہ صلی اللہ علیہ وسلم، پَس رسول سُنٛد کھوٚت شرارت. کیٛازِ کھوٚت شرارت؟ اگر أمِس رسول سُنٛد یورٕ جواب ووٚن، ہے اَہن یہِ چھِ رُخصت، یعنی یہِ چھِ یِتھ پٲٹھۍ، أمۍ ووٚن اورٕ رسول دوٚپنَس، ہے ژےٚ چھِنہٕ حظ تۄہہِ چھُنہٕ حظ یا رسول کیٛاہ بخشِتھٕے سورُے، یعنی اَسہِ کیٛاہ بَنہِ، مگر ہے رسول صٲب ییٚلہِ کُنہِ اِجازت دیُت، تٔمِس چھا پَتہ بہٕ چھُس اُمَتَس وَنان یہِ سُے. اگر رسول اللہ صٲب پیغمبر چھُ، ییٚلہِ سُہ اُمَتَس کانٛہہ چیٖز وَنان چھُ، سُہ چھُ دیٖن، تَتھ منٛز مان ژٕ یہِ پنٛنہِ جایہِ دَپَکھ ہے نہ رسول صٲب چوٗنٛکہِ سُہ مٲج یِتھ پٲٹھۍ تہِ، اِسلیے مےٚ کیٛاہ آز یِتھ پٲٹھۍ، یعنی چھِنہ أڑۍ وَنان، أڑۍ لُکھ یہِ تہِ آسان بازے وَنان، ہے
ہے نہ حظ رسمس کیا اوس اسہ چھنہ کرن کی ہے کیا کرکھ تی کرن بہرحال رسمو کیا فرمو کن پانے کرو کی گو توے شیتن وچھان کی ام ساتھ ام شخصن ات پٹھ کر تو رسول اللہ صلی اللہ علیہ وسلم شرارہ وقال بی فرموک واللہ اللہ تعالی سن قسم انی لا ارجو ان اکون اخشاکم للہ بے شک مے امید کہ بچھس تہ من ساری کھت زیادہ خشیت خوف تھا کسن خطر اللہ تعالی سن خطر و اعلمکم بما اتبعو بے شک تہ من ساری کھت جانا تت یت اتباع چھس کران تہ گو مراد یت طریقس پر پکان چھس سہ ساری کھت کیا زانا زیادہ تہ گو مراد کہ یل بچھس کن چیز اتباع کران رسم فرمو یل بچھس کن اتباع ات پر کران چھس امتس ونن تہ کرو ات پر ات من پز نہ اکس انسانس ونن بچھس پاک باز تہ بچھس کوس تان تہ بے پز نہ ات پر ات پر نہ اگر رسول اللہ کن چیز مز رخصت دتمت اس پز مان کہ یہ امتس کیا رخصت اس پز مان یہ دین اتن پز نہ پہ چون چرا ہپر یپر کت کیل تو کال ون کی بلکہ اس پز سہ قبول کر ام پتہ وچان مسلمس اندر حدیث 2766 نمبر حدیث یہ ان جابر ابن عبداللہ یہ جابر رضی اللہ عنہ کران روایت دپان ان رسول اللہ صلی اللہ علیہ وسلم خرج عام الفتح الى مکہ دپان رسول اللہ صلی اللہ علیہ وسلم درائے فتح مکہ کی وری کوت مکہ کن چونکہ یہ وچان مکہ گو فتح یہ وچان یہ گو 8 ہجری اندر کت اندر 8 ہجری اندر بی رمضانس اندر تو یم سات وچان چھ دپان رسول اللہ سن درائے ام وری اتھ ون عام الفتح یعنی فتح وری درائے مکہ کن فی رمضان رمضانس اندر فسامہ پس تھائک روز حتا بلگا قرا الغمیم یوتن زن وات اکس جائے تت نا جائے اس نا قرا الغمیم یل تتن وات چونکہ یہ پتہ سفرس من اگر آس کان امس چھ اجازت سفرس من ہیکہ روز تھائت سفرس من ہیکہ نہ تھائت تہ کی امس چھ رخصت چونکہ مگر اس وچان کہ رسول اللہ صلی اللہ علیہ وسلم تھائے روز یم سات ات جائے وات پسامن ناس پس لوکو تہ تھائے دپان سم دعا بی قدہن مما تمہ پتہ منگنو رسول اللہ صلی اللہ علیہ وسلم پیالہ اخ آب تریش منگنوک پھر رفا آہو پس تلک یہ تھود یہ پیال یعنی مراد وچ کیا ساروی رسول اللہ منگنو رمضان چھنا چونکہ مگر ام سفرس مز ام کت مز سفرس ام رخصت ام ہکن سٹرت کیاز رمضانس اندر اس مسافر آس مسافرس امس یہ ہیکہ یعنی دہ سٹ امس پتہ ہیکہ پتہ درت ام ورائے پتہ ورس مز در یہ دہ یم سات وہ یہ چیز کور رسول اللہ صلی اللہ علیہ وسلم کیا تمو منگنو پیال آبک تو پس تلک یہ کورک بلند حتا نظر ناس الہی یوتن کہ لوکو وچ ات پیالس کن یوتن لوکن پہ نظر کوکن پیالس کن سم شریبا تمہ پتہ چو رسول اللہ صلی اللہ علیہ وسلم مراد چھ کہ روز تھائک نہ کی سفرس مز یم سات وہ چوک فقیل لہ بعد ذالک پس تمہ پتہ آو ون رسول اللہ صلی اللہ علیہ وسلم ان نہ بازا ناس قد سام بے شک کینژو لوکو تھائے روز بے شک کینژو لوکو تھائے چونکہ یہ حدیث چونکہ مسلمس من واحد جائن اتن وچان یہ حدیث اتن وچان کہ اس مسلمس من حدیث ات تر فکر یہ کت گت ات بحث ات پہ گت وچان گت یم سات آئے توتن صحابہ تہ روزدار رسم تہ رود مگر پت وات ام واریہ قریب مکہس یم سات کیا اس دشمن سن خطر وہ زیادہ اس اتن چونکہ پتہ ہے کہ اگر دشمن سن کی مسئلہ گھس اتن قوت ضرورت طاقت ضرورت ات اگر یور روزدار شخص اس یہ کمزور گھت اوتن ون رسول صلی اللہ علیہ وسلم فرموک نا کانہ چیز مگر ام سات ات جائے ام وات نزدیک وات و ام سات ہو رسول صلی اللہ علیہ وسلم پریکٹیکلی طور کہ مے ہسا چھٹرو مگر کی صحابی رود تو پتہ کیا روزدار یم سات رسول اللہ صلی اللہ علیہ وسلم وات سے کت کہ کینژو لوکو ہسا در روز فقال پس رسم فرمو اولائکل اساتو امے گئے نافرمان امے گئے نافرمان گو آئے طور فکر کوتا اہم کہ رسول اللہ سمو یتن یہ کیسا وون تتن چھ تی آسان یتن یہ کیسا وونک تتن چھ تی آسان اتن آسان ات پٹی کی بے چھن ات باس کی بے ہیک نہ انسان عقل سے کیا زیادہ کرت کی مثلاً رسول اللہ صلی اللہ علیہ وسلم تمن آو ون کہ اونٹ ماز کھت کرو اس وضو دکھ آ کر یل کہ سال چہ ماز تہ ماز مگر تمہ پتہ فرموک نہ وضو اگر عقل سی سوچو دپو یل اونٹ ماز پتہ وضو کر ضروری تیل چہ سال چہ ماز تہ کر مگر تین کہین ات طور فکر ہر جائے چھ عقل چلان ہر جائے چھ عقل چلان وچ اڑ سنا ہوتے ماز یتے ماز حتا یہ زان یہ اللہ تعالیٰ زانا
اسہِ آو دیٖنَس منٛز کانٛہہ چیٖز وَننہٕ اَسہِ پَزِ تِتھٕے پٲٹھۍ سُہ کیٛاہ پَکُن مۄکلیو. اَسہِ چھِ اِتِباع ثواب, اَسہِ چھِ تٔتھۍ یعنی مِلان جَزا. أسۍ کَتھ بیٚہمو سَننہِ واتھ اَتھ پٔتۍ کِنۍ, بَندَس ہیٚکہِ بَجے أڑۍ حِکمَتا سَمجِتھ, أڑۍ یِس نہٕ کِہیٖنۍ. گوٚو یہِ چھِ نَتہٕ کیٛاہ مطلب رسول اللہ صلی اللہ علیہ وسلم فرمو, نَتہٕ چھِ پَتہ اَسہِ کہِ گٲو ماز چھِ, بَڑٕ ماز چھُ, یہِ بَڑٕ ماز چھِ لُکھ کھٮ۪وان, چھِنا کھٮ۪وان, چھِنا حلال ماز چھُنہ یہِ. مگر اَمہِ پَتہٕ چھُ رسول فرمومُت کہِ یُس یہِ گٲو ماز چھِ اَتھ منٛز چھِ بٮ۪مٲرۍ. کیٛاہ فرمو؟ حدیٖث منٛز, صحیح حدیٖث منٛز آمُت. ییٚمہِ ساتہٕ یہِ فرمو ہورٕ چھِ حلال فرمو, اَمیُک مطلب گوٚو نہٕ اَتھ منٛز چھِ بٮ۪مٲری پَزے, اَمیُک مطلب گوٚو اَتھ پیٚیہِ وارٕ سونٛچُن. اوٚت تہِ چھُ وٕنکٮ۪نَس گژھان, ڈاکٹر چھِ وَنان دَپان اگر بَڑٕ ماز کھٮ۪کھ زیادٕ کھیٖزِ یا کٔری مُشکِلَس منٛز. گوٚو رسول چھُ تَمہِ ساتہٕ نَتہٕ یِتھ پٲٹھۍ یہِ ووٚنمُت. گوٚو وَنُن چھُ یہِ چیٖز کہِ پیغمبر اسلام سُنٛد یُس چیٖز وَنان چھِ یہِ چھُنہٕ آسان تحقیٖق تہم یِم کینٛہہ, یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ دیٖن. گوٚو ییٚمہِ ساتہٕ ووٚن رسول صٲبو کہِ ہے نہ روز چھِ سٮ۪ٹراونہِ تہٕ صحابَن ٲس سٮ۪ٹراونہِ, بہرحال کینٛژھو لُکو ہو پَنٕنۍ جایہِ أسۍ دَرو توتہِ, مگر تِمَن فرمو رسول صٲبو پَتہٕ یِہے کَتھ, یِمَے گٔے نافرمان, یِمَے گٔے نافرمان. گوٚو اَتہِ چھِ وٕچھُن یِہے کہِ رسول صٲبُن طٔریٖقہٕ کوٗتاہ چھُ اَہم. اَمہِ پَتہٕ وٕچھان چھِ کَتھ کہِ أڑۍ لوٗکھ چھِ حدیٖث یَتھ پَکان, مگر تِم حدیٖث چھِنہٕ حدیٖث آسان, حدیٖث چھُنہٕ حدیٖث آسٕنۍ وَنان اوٗرۍ. تَتھ ہَسا محدیٖث نہ ووٚنمُت کہِ ہو یا چھُو کیٛاہ حدیٖث, یہِ چھُو موضوٗع, یہِ چھُ آو یِتھَے پٲٹھۍ تھاونہٕ آمُت. تَتھ ہَسا محدیٖث نہ ووٚنمُت یہِ چھُ ضعیٖف, ہُہ ہَسا توتہِ یی وَنان پنٛنیو مقصدو خٲطرٕ. اگر آز تہِ کٲنٛسہِ اگر مُسلمان وٕچھو, آز اگر کٲنٛسہِ یِتھ پٲٹھۍ کُنہِ ساتہٕ کَتھ چھِنا کٲنٛسے کَران, پَتہٕ چھُ رسولَس منٛز تعٲریٖف چھِ یِوان, گوٚو ٹھیٖک, پَتہٕ چھِ وَنان ہے رسولَس کیٛاہ چھُ وَنُن, تَسٕنٛدِ خٲطرٕ آو بَناونہٕ کیٛاہ دُنیا. أمِس زَن وَنو دوٚپُس ژٕ کیٛاہ وَنان, مطلب چھُنا أمِس چھُنا دَپوس اَن, اگر ژٕ وَنان چھُکھ رسول سٕنٛدِ خٲطرٕ آو دُنیا بَناونہٕ, تیٚلہِ چھِنا أمِس دٔلیٖل اَنٕنۍ تَتھ؟ اگر دٔلیٖل آسہِ ہے تیٚلہِ اوس ٹھیٖک. أسۍ چھِ وٕچھان کھول تہٕ ژٕ بٔہِم سِپار تہِ, کھول تہٕ ژٕ قُرآن, تَتہِ چھِ وٕچھان أسۍ کہِ اللہ تعالیٰ ہَن بَنٲے أسۍ, أنۍ أسۍ دُنیاہَس منٛز, اَمہِ خٲطرٕ کیٛاہ اَسہِ کَرِ سُہ اِمتِحان, اَسہِ کیٛاہ کَرِ سُہ, تٔمۍ کٔرۍ آسمان زٔمیٖن اَمہِ خٲطرٕ پٲدٕ تہٕ تُہۍ بٔہِم سِپار کھوٗلِو, گۄڈنٮ۪تھٕے پیٚیہِ تۄہہِ بٕتھِ. اللہ تعالیٰ ہَن بَنٲو تَوَے یہِ آسمان, تَوَے زٔمیٖن, تاکہِ اَسہِ کَرِ سُہ کیٛاہ اِمتِحان. ہُم کیٛاہ ووٚن, دوٚپُن ہے تَسنٛدے خٲطرٕ آو بَنان. ییٚلہِ أسۍ وٕچھان چھِ ٲخر أمِس کَتہِ آیہِ یہِ کَتھ, یہِ چھِ موضوٗع حدیٖث اَکھ, مَنہٕ گَڑت حدیٖث اَکھ, یَتھ منٛز یہِ آو وَننہٕ کہِ آسان نہٕ تیٚلہِ آسمان وَسمان کینٛہہ یارَس اگر نہٕ تُہۍ ٲسِو. مگر مَسلہٕ چھُ کوتاہ چھُ یہِ عام, یہِ چھُنہٕ کانٛہہ وٕچھان یہِ کیٛاہ دٔلیٖلہ چھِ. گوٚو تَوَے چھِ وَنُن چھِ کَتھ یہِ چیٖز کہِ یعنی أسۍ چھِ وٕچھان کہِ یہِ چھِنہٕ چَلان ییٖژاہ اِنسانَن بوٗز تی چھُ صحیح, نہ یوٚتُے نہٕ پوٗرٕ پَرکھٲیِتھ آسہِ, یوٚتُے نہٕ واقعی واضح آسہِ محدثیٖنَن نِش اَہن یہِ حدیٖث چھا صحیح نہ چھا صحیح. تَوَے چھِ مُسلمانَس لازِم ییٚتہِ أمِس یہِ شوق چھُ بہٕ بوزہا رسول اللہ سُنٛد فرمان چھُ کیٛاہ چھُ, تَتہِ چھِ أمِس لازِم یہِ تہِ کہِ یہِ بوزِ تِمَن لُکَن نِش حدیٖث یِمَن پَتہ چھِ یہِ حدیٖث چھا صحیح کِنہٕ یہِ چھُ ضعیٖف, چھِ تِمَن نِش بوزُن, ہے یِتھَے پٲٹھۍ اَلٹا بوزُن کینٛہہ. اگر آز کانٛہہ ؤنی دَپی ہے مُلٲزِمَس وَنَن پَگاہ چھے چھُٹی, اَچانک وَننَس, ٲٹھَن جایَن کَرِ فون پاے پَتہ چھُٹی چھا پَگاہ کِنہٕ, اگر شُرِس کَڑَن ڈیٹ شیٖٹ ٲٹھَن جایَن کَرِ مولوٗم گۄڈٕ یہِ ڈیٹ شیٖٹ چھا پَجے یِہوٚے کِنہٕ اَدلہٕ بَدل, مےٚ گوٚژھ نہٕ دھوکہٕ لَگُن, پوٚز چھا. مگر مےٚ وَن تہٕ حدیٖث وِزِ کیٛازِ چھِ ژھۄپہٕ کٔرتھٕے بِہِتھ, توتہِ ؤنۍ زِ ہے کُنہِ ساتہٕ اَکھ حدیٖث چھِ آسان تیُتھ یُس اَہن تَران چھِ سارنٕے فِکرِ, سٲری چھِ دَپان اَہن سا ٹھیٖک, کانٛہہ چھِ باسان چھِ پنٛنہِ جایہِ نہ, پَتہٕ کٔرۍ زِ ہے تھوڑا بہت محنت, دٔپۍ زِ ہے مولوی صٲب, مولوی صٲب یے حدیٖث تۄہہِ ووٚنوُ یہِ وَن تَس یہِ کَتھ جاے چھِ, یہِ چھا صحیح تہِ کِنہٕ نہ, یوٗتاہ حق چھُنہ أمِس مُسلمانَس, چھُس نہ یہِ ہیٚکہِ نہ, کیٛازِکہِ یہِ چھُ دیٖن, یہِ کِژھ آسہِ رسمَن نِش بوزو تہِ کیٛاہ چھُ. اِسلیے اگر اَتھٕے منٛز ضعیٖف اوٚن, اَتھٕے منٛز موضوٗع اوٚن, مَن گَٹ دِنَس بہٕ دِنٕے بَدلہِ. گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ مُسلمانَس پَزِ وٕچھُن یہِ وارٕ, یہِ چھُنہٕ خٲلی یُتُے یوت کینٛہہ, کیٛازِ تَتھ وٕچھان أسۍ کہِ مُسلِمَس اَندَر چھُ حدیٖث 14 نمبر حدیٖث, اَن ابی ہُریرہ, یہِ چھُ ابوٗ ہُریرہ رضی اللہ عنہ وَنان. تُہۍ چھِو وٕچھان اَکثر یہِ ابوٗ ہُریرہ سٕنٛز رِوایت, اَکثر چھُ وٕچھان تُہۍ رِوایت کَس منٛز, أمۍ سٕنٛز چھِ تقریٖباً اوٚوَر آلَس منٛز 5500 رِوایت, کٔژ 5500 رِوایت, تَتھ چھِ وجوٗہات تہِ پَنٕنۍ, بہرحال تَتھ چھِ وجوٗہات أمِس کیٛاہ چھِ دٔلیٖل. گۄڈنٮ۪تھٕے اوس نہٕ أمِس یاد روزان کینٛہہ, کیٛاہ اوسُس روزان, أمۍ ووٚن رسول اللہ سُنٛد اَکہِ پھِرِ دوٚپنَس یارَس مےٚ چھُنہٕ یاد روزان کینٛہہ, بہٕ چھُس بوزان تۄہہِ نِش مگر یاد چھُنہٕ روزان کینٛہہ. پَتہٕ اوس اللہ تعالیٰ سُنٛد کَرُن, موجود اوس أمِس ووٚن رسول اللہ دوٚپنَس بِچھاو ژٕ ژادَر, ییٚلہِ بہرحال رسمو ووٚن فرمان کینٛہہ ووٚنُکھ, دوٚپنَس وَٹ وٕ, أمۍ ؤٹ یہِ ژادَر, دَپان ابوٗ ہُریرہ تنو تَمہِ پَتہٕ یُس کَتھ مےٚ بوٗز سُہ گٔے نہٕ مےٚ مُشِد, یہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ. تَوَے وَنیو مےٚ اللہ تعالیٰ ہَن چھُ کوٚرمُت دیٖنَس حِفاظت پانَے, شخصو چھُنہٕ یادٕے روزان.
میڈیکل ساینس ما مانہِ یہِ، مگر اللہ تعالیٰ چھُ قٲدِر اَتھ پٮ۪ٹھ، سُہ چھُ قُدرت تھاوان کہِ أکِس شخصَس چھُنہٕ یادٕے روزان رسولَس منٛز فرمان وارٕ پٲٹھۍ، أمِس کوٚر رسولمو دوٚپنَس یِتھ پٲٹھۍ کہِ ژٕ بِچھاو ژادَر، بوز وۄنۍ کیٛاہ چھُے بوزُن، تمہِ پَتہٕ دوٚپنَس وۄٹھ ژٕ، ییٚلہِ أمۍ وۄٹھ دَپان امہِ پَتہٕ گوٚو نہٕ مےٚ مُشِد پَتہٕ. گوٚو اللہ تعالیٰ سٕنٛدِ طرفہٕ اوس یہِ موضوٗع کہِ اللہ تعالیٰ ہَن کوٚر ابوٗ ہُریرہ تَس یُتھ یاداشت، اور أسۍ چھِ وٕچھان کہِ اکثر احادیٖث یِم چھِنہٕ رِوایت کَرِمَژ تِم کٔمۍ چھِ کَرِمَژ ابوٗ ہُریرہ، پَتہٕ نہٕ یُتُے یوت کینٛہہ، صحابہ گٔے اورٕ یورٕ یورٕ ہور، مگر چوٗنٛکہِ روٗد أتی مدیٖنَس منٛز، کیٛاہ روٗد، یُس اورٕ کانٛہہ یِوان حٲج یِوان کانٛہہ یِوان سُہ بوزان گۄڈٕ کَس نِش، ابوٗ ہُریرہ یہِ کیٛاہ وَنان، گوٚو چوٗنٛکہِ أمِس میوٗل، نَتہٕ چھِ وٕچھان کہِ أمۍ چھِ کَمٕے کال گُزورمُت کٔمِس سۭتۍ، رسول اللہ سٕنٛدِس سۭتۍ، أمۍ چھِ وۄنۍ کَم کال، واریاہ کَم کال گُزورمُت، مگر یِتھٕے منٛز وٕچھ کیٛاہ کَرٕ، أمِس اوس نہٕ وۄنۍ یاد روزان، اَتھ تہِ کوٚرنَس اللہ تعالیٰ ہَن کیٛاہ حل، أتۍ دَپان حلہِ مُشکِل گژھُن، تَوَے چھِ اللہ تعالیٰ دیٖنَس کٔرمٕژ پَنٕنۍ حِفاظت پانَے. وَنُن چھُ ییٚتٮ۪ن یہِ چیٖز وۄنۍ کہِ چوٗنٛکہِ أسۍ وٕچھان ابوٗ ہُریرہ رضی اللہ عنہ، یہِ چھُ مُسلِمُک حدیٖث 16 نمبر حدیٖث، ابوٗ ہُریرہ رضی اللہ عنہ رِوایت کَران کال، دَپان قال رسول اللہ صلی اللہ علیہ وسلم، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو، یکوٗن فی آخر الزمان، فرمووُکھ کہِ ٲخر زمانَس منٛز آسَن دجالوٗن دجال آسَن، کذابوٗن اَپجٲرۍ آسَن، یا اتوٗنکم من الاحادیث، تِم یِنو تۄہہِ حدیٖث ہٮ۪تھ، بما لم تسمعوا، تِم حدیٖث ہٮ۪تھ یِم نہٕ تۄہہِ بوٗزمٕتۍ آسنو، انتم ولا آباؤکم، نہ آسنو تۄہہِ بوٗزمٕتۍ نہ آسن تُہنٛدیو آباؤو بوٗزمٕتۍ، فإیاکم وإیاہم، پس تُہۍ ہا بچٲیزیو یِمو نِش پان، یِتھیو لوٗکو نِش بچٲیزیو کیٛاہ پان، فرمووُکھ فإیاکم وإیاہم، پس تُہۍ تہٕ یِم، مُراد چھِ تُہۍ بچٲیزیو پان یِمن نِش، کیٛازِ لا یُدِلُونکم، گژھنو نہٕ تۄہہِ یِم گُمراہ کَرٕنۍ کینٛہہ، وَلا یَفتہِ نوٗنَکُم، بیٚیہِ گژھنو نہٕ تۄہہِ فِتنَس منٛز یِم ترٛاوٕنۍ کینٛہہ. اَتہِ تہِ چھِ تَران فِکرِ، اَتہِ چھِ تَران فِکرِ کہِ یِم قذاب چھِ آسان، یِم اَپُز حدیٖث وَنان چھِ، پانَے وَنان چھِ حدیٖث، پانَے وَنان یِتھ پٲٹھۍ تَتہِ نہٕ آسان کُنے سُہ کینٛہہ، اگر وۄنۍ آسان تہِ کینٛہہ، سُہ آسان کَتہِ تانۍ ضعیٖف، سُہ آسان کَتہِ تانۍ موضوٗع، تَوَے چھِ یہِ لازِم کہِ اَکھ مُسلمان ییٚلہِ دیٖن بوزِ یہِ وٕچھِ وارٕ پنٛنہِ جایہِ کہِ تٔتنٕے بوزِ یہِ دیٖن ییٚتٮ۪ن، یا آسہِ أمِس پنٛنہِ جایہِ تحقیٖق کہِ نا اَتٮ۪ن چھُ سُہ دیٖن یِوان وَننہٕ یُس صحیح صحیح حدیٖث سۭتۍ چھِ یِوان کیٛاہ وَننہٕ. اگر کٲنٛسہِ نَفرَس مُتعلِق کَتھ وَنو سُہ آسہِ نہٕ تٔمۍ ؤنمٕژ کینٛہہ، تٔمِس کوٗتاہ مُشکِل گژھِ، مےٚ وَن تہٕ رسول اللہ ما آسہِ کانٛہہ کَتھ فرمٲومٕژ، پَتہٕ آسہِ نہٕ سَندَن سُہ صحیح نیران کینٛہہ، یہِ وَن تہٕ یہِ کوٗتاہ مُشکِل چھُکھ ژٕ دیٖنَس پٮ۪ٹھ کَران، یہِ چھَنہٕ دیٖنَس پٮ۪ٹھ مُشکِل گژھان، مگر بَدقٕسمٔتی چھِ یہِ اگر أمِس مُسلمانَس وٕنکیٚنَس وَنہِ کانٛہہ أمِس مُتعلِق کانٛہہ کَتھ، تَتھ آسہِ نہٕ تحقیٖق کینٛہہ پٔتۍ کِنۍ، تَتھ پٮ۪ٹھ کھَسہِ شَرارت، اگر رسوٗلَس مُتعلِق کانٛہہ کَتھ تِژھ پٔچ یَتھ نہٕ سَندٕے چھِ کینٛہہ، تیٚلہِ تَمہِ وِزِ چھِنہٕ أمِس شَرارت کھَسان کینٛہہ، پَکان اوٗرۍ. تَوَے چھِ وٕنکیٚنَس اَہم، کیٛازِ وٕنکیٚنُک دور چھُنہٕ، یہِ وَنو تۄہہِ وٕنکیٚنَس گژھِ مُسلمان ہُشار آسُن، کیٛازِ اگر یہِ ہُشار اگر نِرٕ أمۍ کَرِ، أمِس چھِ دٔچھِنۍ کھوٕرۍ چَلان تیُتھ قٕصہ کہِ أمۍ یہِ ہیٚکہِ عین مُمکِن چھِ یہِ ہیٚکہِ گُمراہ گٔژھِتھ، دٔچھِنۍ کھوٕرۍ چھِ تیُتھ چَلان، بیٚیہِ تِتھ پٲٹھۍ پالِش کٔرِتھ چھِ چَلان کہِ اِنسان دَپہِ شاید یِہوٚے ما چھِ مےٚ پوٚز وَنان. گوٚو ییٚلہِ یُتھ فِتنُک آسہِ یہِ معاملہٕ، اَتھ فِتنَس منٛز گژھِ اِنسان سٮ۪ٹھاہ ہٮ۪س تھاوُن، اَتھ کَتھِ ضوٚرَتھ چھِ اَمہِ کَتھِ ہِنٛز کہِ یُس حدیٖث وَننہٕ یی، تَوَے چھُ وَجہ ییٚمہِ ساتہٕ حدیٖث پٮ۪وان چھُ وَنُن اَتھ منٛز چھُ پٮ۪وان وَنُن حدیٖث نمبر تہِ سۭتۍ، اگر وۄنۍ کانٛہہ حدیٖث زبٲنی تہِ وَنہِ کانٛہہ کَتھ، سُہ گژھِ آسُن ہورٕ کیٛاہ ثٲبِت، مثلاً مےٚ ووٚن ابوٗ ہُریرہ تَن اوس ژادرِ ہُنٛد مَسلہٕ، یہِ چھُ حدیٖث منٛز ثٲبِت، کھولو بُخاری کھولو یَپٲرۍ کھولو، یہِ چھُ حدیٖث منٛز ثٲبِت، یعنی یہِ میٖلہِ ژےٚ حدیٖث منٛز، یہِ چھُنہٕ کُنہِ جایہِ اورٕ یورٕ کَتھ آمٕژ کینٛہہ. گوٚو وَنُن چھُ غرض چیٖز کہِ کَتھ گژھِ تِژھ آسٕنۍ یُس واقعی ثٲبِت آسہِ، یُس نہٕ ثٲبِت آسہِ تَتھ کیٛاہ بَنہِ، سۄ چھِ کَتھ چھَنہٕ چَلان واجیٚنۍ کینٛہہ آسان. گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ یِم کَتھ کہِ اَمہِ چیٖز نِش چھُ بہرحال اِنسانَس سٮ۪ٹھاہ یعنی بَچُن کہِ کانٛہہ تیُتھ حدیٖثہ وَنہِ کانٛہہ یُس کَذاب آسہِ، سۄ کہِ وَنَن وول آسہِ اَبزور سٮ۪ٹھاہ اور وَنان آسہِ نوٚوُے کِہیٖنۍ نہٕ، بوٗزمُتُے کُنہِ جایہِ چھِ کانٛہہ چیٖز، پانَے چھِ کَتھ تام وَنان، تہٕ اِنسانَس پَزِ سٮ۪ٹھاہ اَمہِ نِش یہِ ہوش کَرُن، تہٕ اللہ تعالیٰ کٔرِن مےٚ تہِ تۄہہِ تہِ ہر أکِس مُسلمانَس کٔرِن پَنٕنۍ دستگیٖری، اور اَسہِ ہٲیِن بیٚیہِ صحیح دیٖن کیٛاہ چھُ، اور یہِ صحیح دیٖن چھُ اَتھ پٮ۪ٹھ دِنۍ اَسہِ توفیٖق پَکنُک، تہٕ یُس کینٛہہ گُمرٲہی چھِ سُہ گُمرٲہی کٔرِن اللہ تعالیٰ اَسہِ منٛز دوٗر، تہٕ سانیو یِمو بٔستیو منٛز کٔرِن یہِ شِرک دوٗر، یِم بِدعت دوٗر، یِم خُرافات دوٗر، اَصٕل دیٖن یُس چھُ سُہ واتنٲیِن اللہ تعالیٰ اَسہِ تٔنۍ، لُکَن تٔنۍ، تَمام مُسلمانَن تٔنۍ، کیٛازِ بہرحال یُس مُسلمان وٕنکیٚنَس گُمرٲہی منٛز چھُ، یہِ زٲنِتھ کہِ تٔمِس چھُ باسان بہٕ چھُس اَصلِس دیٖنَس پٮ۪ٹھ مگر چھَنہٕ حقیٖقت تہِ کینٛہہ، اللہ تعالیٰ کٔڑِن تٔمۍ تہِ تٔمِس گُمرٲہی منٛز نٮ۪بر، تہٕ اللہ تعالیٰ کٔرِن تَسُنٛد سُہ دوٗر سُہ دۄکھ یُس تٔمِس دۄکھ دِنہٕ آمُت چھُ، تہٕ اللہ تعالیٰ واتنٲیِن یہِ حقُک دیٖن ہر أکِس مُسلمانَس تٔنۍ، تاکہِ أسۍ پَکو اَتھ صحیحَس پٮ۪ٹھ، مےٚ دِیِن توفیٖق تۄہہِ تہِ توفیٖق اَتھ حقَس پٮ۪ٹھ پَکنُک. سُبحانَک اللہ.